آپ دیکھ رہے ہیں ڈی ڈی کشر، احساس کشمیر کا۔ یِمن ؤرین مےٚ زن گٔے ڈوٗنہِ گرٛنٛد ہِش، یہِ زن ٲس روٗدٕ راٹھا پوش پٔہرس۔ یِمن ؤرین مےٚ زن گٔے ڈوٗنہِ گرٛنٛد ہِش، یہِ زن ٲس روٗدٕ راٹھا پوش پٔہرس۔ یہِ زن ٲس تاپہٕ ژھایا ژھِم کٔرِتھ ژٔج، تلا یتھ لیفہِ کانٛژھا واش کٔرتو۔ مےٚ سورُے چھُم وٕچھنٕے، مےٚ وٕچھُم کیٛاہ۔ السلام علیکم، آپ سب کا خیر مقدم استقبال اس خصوصی پیشکش میں۔ وۄمید چھِ یِہے کہِ تُہۍ سٲری ٲسِو بخیر و عافیت، تہٕ أسۍ کرو آز یتھ راؤنڈ اپس منٛز پرٛانٮ۪ن پروگرامن ہٕنٛز ذِکر تہِ، تہٕ ییٚمہِ ؤریٕکۍ تجربات کِتھۍ روٗدۍ، ییٚمہِ ؤریٕچ کوٗشش کتھ حدس تام کھٔژ تۄہہِ ٹارِ، اتھ مُتعلق تہِ کرو کتھ، تہٕ نٔوِس ؤریَس منٛز کیٛاہ روزِ سٲنۍ کوٗشش، تاکہِ تُہنٛز وۄمیزن ہُنٛد تہِ یی خیال تھاونہٕ، تہٕ تُہنٛدِ یِم وابستگی اَسہِ سٲنِس سٹوڈیوَس سۭتۍ چھِ، سٲنِس دوٗردرشنَس سۭتۍ چھِ، تہٕ سانٮ۪ن پروگرامن سۭتۍ یۄس تۄہہِ وابستگی چھِ، تَمہِ وابستگی ہُنٛد خیال تھٲوِتھ کرو أسۍ نٔوۍ نٔوۍ تجربات انشاءاللہ نٔوِس ؤریَس منٛز۔ آزٕکۍ خصوٗصی پیشکش ہٮ۪تھ بہٕ تُہنٛز میزبان ڈاکٹر سید سمرینا گِلانی، تہٕ مےٚ سۭتۍ چھِ آز قاضی عمار صٲب۔ السلام علیکم۔ وعلیکم السلام۔ سمرینا دی، تُہۍ چھِو حظ ٹھیٖک؟ اَصٕل پٲٹھۍ چھِو حظ؟ الحمدللہ، تُہۍ چھِو ٹھیٖک؟ الحمدللہ، آج ایک ڈفرنٹ سیٹ اپ میں ہم سب مل کے یہ خصوصی پروگرام ایک پیش کر رہے ہیں، جس میں اس بات کا تجزیہ کریں گے اور کچھ نکات پہ تبصرہ کریں گے کہ جو نشریات ہم نے اپنی عوام تک پہنچائی، جس طرح کا مواد پہنچایا، ان کی توقعات کو ملحوظ رکھتے ہوئے، تو کتنا کامیاب ہوئے ہم ان کوششوں میں، ان کاوشوں میں۔ اور نہ صرف یہ بلکہ مستقبل کے لیے بھی ایک لائحہ عمل ہم نے ترتیب دیا ہے کہ in addition to these programs آگے کے لیے کیا کچھ ہمیں نشر کرنا ہے، کیونکہ آپ دیکھیں آڈینسز کا ٹیسٹ چینج ہوتا رہتا ہے، ان کی توقعات خاص کر ہمارے اسٹیشن سے جو ہے بہت بڑھتی رہتی ہیں دن بدن۔ تو یہ ہماری ذمہ داری ہے کہ ان کی توقعات کو ملحوظ رکھتے ہوئے ہمیں کیوریٹ کرنا ہے اپنے پروگرامز کو اسی حساب سے۔ تو خیر، سبھی پروگرامز کا احاطہ کرنا بہت لمبی فہرست ہے۔ مجھے لگتا ہے ہم جو ہے اپنی باتیں جو ہے وہ ذرا مختصر کریں، اختصار سے ہی کام لیتے ہیں۔ سب سے پہلے جو پروگرام جس سے ہماری دلی وابستگی ہے، جو ہماری زندگی کا اہم حصہ ہے، وہ ہے گڈ مارننگ جے اینڈ کے۔ جو ہماری شناخت کا حصہ ہے۔ آپ جب سڑک پہ ہوتے ہیں تو کوئی انجان شہری آپ کو آئیڈینٹیفائی کرتا ہے کہ بھائی آپ گڈ مارننگ جے اینڈ کے میں صبح ہوتے ہیں، تو بہت خوشی محسوس ہوتی ہے۔ مطلب، میانہِ زندگی منٛز چھُ اکھ زیوٗٹھ سفر اَتھ پروگرامس سۭتۍ۔ بالکل صحیح۔ مےٚ چھِ زندگی واریاہ برونٛہہ اَتھ پروگرامس سۭتۍ، مطلب، اَتھ پروگرام حوالہٕ یا اَمہِ پروگرام سۭتۍ پننہِ زندگی ہٕنٛز، پننہِ کیمرہُک سفر شروع کوٚرمُت۔ اور اب بہت ٹائم سے میں پاز پہ ہوں، میں بریک پہ ہوں، کیونکہ اپنی مصروفیات ہوتی ہیں، مگر ییٚمہِ ساتہٕ تہِ نیران چھِ أسۍ کُنہِ تہِ، تُہۍ وٕچھِو کُن تہِ گٔژھِو تُہۍ، تَمہِ ساتہٕ چھُو تۄہہِ یِہوٚے پہچان کہِ تُہۍ چھِو گُڈ مارنِنٛگ جے اینڈ کے۔ سُہ چھُنہ تۄہہِ ؤوِتھ تھوٚومُت، تُہۍ چھِو وۄنۍ سُے لونان۔ مےٚ چھُ باسان، ییٚمہِ ؤری روزِ یہِ تہِ اَسہِ توقع تۄہہِ نِش کہِ نٔیِس ؤریَس منٛز یِیِو تُہۍ بیٚیہِ سٲنِس پروگرامَس منٛز۔ مےٚ چھُ باسان، یُس یہِ پروگرام چھُ، اَتھ چھِ سٮ۪ٹھٕے اہمیت، اَتھ چھِ سٮ۪ٹھٕے مقبوٗلیت، اَتھ چھِ سٮ۪ٹھٕے ایٚکسیپٹنس عوامَس منٛز۔ لُکھ چھِ آسان پیاران صُبحَس 8 بجہِ، مگر أسۍ تہِ چھِنہٕ زانٛہہ یہِ مُنقطع سلسلہٕ کران کینٛہہ، اَتھ منٛز چھُنہٕ ژھٮ۪ن گژھان کینٛہہ، چاہے موسم کیُتھ تہِ ٲسۍتن، حالات کِتھۍ تہِ ٲسۍتن، أسۍ چھِ حٲضِر سپدان خدمتس منٛز تہٕ یہِ پروگرام۔ کیونکہ اَسہِ تہِ چھُنہ سُہ اکھ سُہ وابستگی بڑیمٕژ ناظریٖنن سۭتۍ، اَسہِ تہِ چھُ سُہ، أسۍ چھِ سُہ جوش و خروش سان یِوان، اَسہِ چھُنہٕ سُہ خۄدا رٔچھِن کُنہِ جایہِ باسان سُہ چہرے پہ شکن نہیں آتے ہیں کہ ہمیں مارننگ شو کے لیے جانا ہے، ہم بہت اچھے سے اوترٕ تہِ پروگرامس منٛز ذِکر کران کہِ یتھ سردی منٛز چھُ بستر ترٛاوُن، لیف ترٛاوٕنۍ سٮ۪ٹھاہ مُشکِل آسان۔ مگر ییٚلہِ آلو چھُ یِوان کہِ گُڈ مارنِنٛگ جے اینڈ کے ڈیوٹی حظ چھِ، تیٚلہِ چھُ یہِ ڈرٛایوِنٛگ فورس اکھ بنان اَسہِ موٹِویشنہٕ خٲطرٕ۔ اتھ منٛز چھُ اَسہِ، یہِ چھُ اکھ انفوٹینمنٹُک اکھ پوٗرٕ پیکیج، یتھ منٛز أسۍ مہمان شخصیتس مدعو چھِ کران، تِمن نِش چھِ ہیٚچھان، تِہنٛدیو تجرباتو نِش، تِہنٛدیو مُشاہداتو نِش۔ امہِ علاوٕ چھِ اتھ منٛز کینٛہہ امپارٹنٹ سیگمنٹس اَسہِ تھٲومٕتۍ۔ موسیقی ہٕنٛز ڈٲلۍ چھِ أسۍ پیش کران، اخبارن ہٕنٛز سُرخی چھِ أسۍ واتناوان ناظریٖنن تام۔ تمہِ علاوٕ کینٛہہ ریٖسنٹ ایڈِشنز چھِ أسۍ کٔرمٕتۍ، یتھ منٛز گُڈ مارنِنٛگ ایجوکیشنُک اکھ سیگمنٹ چھُ۔ تمہِ علاوٕ چھُ روزگار کہِ حوالہٕ أسۍ زان واتناوان۔ پننٮ۪ن ناظریٖنن۔ اور خاص کر تمیُک سنڈے سپیشل یُس مارننگ شووُک چھُ آسان، کوٗشِش چھِ أسۍ یِہے کران کہِ سُہ روزِ تفریٖحُکُے بٲعث، تاکہِ ناظریٖن یِم اَسہِ وٕچھان چھِ، تِمن میلہِ حظ بھرپوٗر حظ۔ کوٗشِش چھِ أسۍ کران کہِ فن تہٕ فنکارسٕے دِمو أسۍ موقعہٕ۔ موقعہٕ، بِلکُل۔ بیٚیہِ یُس یہِ روٗدمُت چھُ اکھ یہِ سفر وۄنۍ ییٖتٮ۪ن ؤرین ہُنٛد، مےٚ چھُ باسان برونٛہہ کُن تہِ گژھِ اَتھ منٛز أسۍ برقرار تھاوٕنۍ یہِ سفر تہٕ بیٚیہِ اَتھ منٛز مزیٖد جدت اَنٕنۍ، مزیٖد بہتری۔ اور بِلکُل، مطلب، ییٚمہِ آیہِ اَسہِ ناظریٖن پننہِ محبتُک، شفقتُک اظہار مظٲہرٕ کران چھِ، ییٚمہِ آیہِ اَسہِ لول تہٕ تِہُنٛد محبت میلان چھُ، یقیناً سُہ چھُ قٲبلِ تعریٖف تہٕ تَمہِ خٲطرٕ چھِ أسۍ بِلکُل شُکُر گُزار تۄہہِ سارنٕے، کیونکہِ ییٚمہِ آیہِ تُہۍ لول بران چھِو اَسہِ سارنٕے اینکرن، خاص کر مارننگ شو اینکرن، تَمہِ خٲطرٕ چھِ أسۍ سٮ۪ٹھاہ شُکُر گُزار تُہٕنٛدۍ۔ یُس بیٛاکھ پروگرام، ییٚمیُک أسۍ ذِکر وۄنۍ یژھو کرُن، کیازِ کہِ گُڈ مارننگ J&K، تَمیُک ذِکر گوٚو، تَتھ سۭتۍ چھِ اَسہِ زیادٕ وابستگی، شاید آسو أسۍ پارشل تَتھ مُتعلِق، مگر یِم باقٕے پروگرام چھِ، تِم تہِ چھِ اہمیتٕکۍ حٲمِل، تِم تہِ ہٮ۪کوکھ نہٕ أسۍ فراموش تِہنٛز اہمیت کٔرِتھ کینٛہہ۔ تِمن چھِ اکھ پنٕنۍ آڈینس بیس، تِمن چھِ پنٕنۍ وٕچھن وٲلۍ۔ تہٕ تَتھ منٛز چھُ اکھ بڑٕ اصل programme hello D D, hello D D, یَتھ منٛز أسۍ آفِشلز اِنوایٹ چھِ کران، یَتھ منٛز أسۍ عہدیداران، ارباب اقتدار چھِکھ مدعو کران۔ سُہ چھُ لایِو فون اِن پروگرام آسان، یَتھ منٛز لوٗکھ ڈائریکٹلی تِمن سۭتۍ انٹریکٹ چھِ کران، ڈائریکٹلی پنٕنۍ کتھ مطالبات تھاوان تِمن برونٛہہ کَنہِ۔ جو بھی ان کی گریوینسز ہوتی ہیں، وہ ان تک ڈائریکٹلی پہنچتی ہے۔ بِلکُل، کیونکہ عوام کی شکایت یہ رہتی ہے کہ بھائی، یِم گورنمنٹ آفِشلز چھِ، یِم نہ حظ چھِنہٕ ایکسیسِبل آسان کِہیٖنۍ، أسۍ چھِ یِمن سمکھنہِ گژھان، یِم چھِ آسان میٖٹِنٛگن منٛز، یِم چھِ آسان مصروٗف، مگر اَسہِ چھُ یہِ پلیٹ فارم آیتن تھوٚومُت پننٮ۪ن ناظریٖنن، ییٚتھۍ أسۍ تِمن براہ راست تعلق اکھ چھِ قٲیِم کران۔ تِم چھِ پنٕنۍ راے ٲسِنکھ، تِہنٛدۍ تاثرات ٲسِن، یا کینٛہہ کوئری آسٮ۪کھ، یا کینٛہہ کلیرفِکیشن آسٮ۪کھ ضروٗرت، سُہ چھُ براہ راست تِم تِمن تام واتناوان تہٕ پتہٕ چھِ تِم عہدیدار یِم چھِ، تِم چھِ جواب دِوان معقوٗل۔ واریاہو ویورو چھُ یہِ اعتراف کوٚرمُت امہِ کتھِ ہُنٛد زِ امہِ پروگرام سۭتۍ حظ گٔے فلاں مُشکِل میٲنۍ حل، یۄس مےٚ یہِ کوئری ٲس، سۄ حظ گٔے دوٗر، یہِ ڈاوُٹ اوسُم، سُہ گوٚم کلیئر۔ تہٕ مےٚ چھُ باسان، اتھ چھِ پنٕنۍ اکھ اہمیت اتھ پروگرامس۔ بِلکُل۔ بیٛاکھ پروگرام تہِ چھُ چلان، خاص کر ییٚمہِ ساتہٕ أسۍ پننہِ سوسایٹی ہٕنٛز کتھ کران چھِ، خاص طور پہ اگر أسۍ کٔشیٖرِ ہٕنٛز کتھ کرو، ییٚتہِ چھِ ایگریرین سوسایٹی زیادٕ، ایگریکلچرس سۭتۍ، زٔمیٖندٲری سۭتۍ چھِ وابستہٕ ییٚتہِ۔ زرعی سرزمین اکھ۔ بِلکُل۔ تہٕ تَمہِ حوالہٕ چھِ أسۍ اکھ خصوٗصی پروگرام کران، یَتھ أسۍ کرٛشی درشن۔ بِلکُل۔ یہِ، اَتھ گوٚو واریاہ کال چلان۔ مےٚ چھُ یاد کہِ أسۍ تہِ ٲسۍ وٕچھان، ییٚمہِ ساتہٕ نہٕ أسۍ یَتھ سۭتۍ وابستہٕ ٲسۍ گٔمٕتۍ، تَمہِ ساتہٕ تہِ ٲسۍ أسۍ وٕچھان۔ یہِ پروگرام تہِ چلیو یَتھ ؤریَس برابر، یَتھ منٛز مُختٔلِف سیگمنٹس أسۍ شٲمِل چھِ کران، خاص طور پہ یا مُختٔلِف یِم نٔے نٔے ایکسپرٹس بُلٲیِتھ، تِم چھِ نٔے نٔے ایکسپیرمنٹس، نٔے نٔے وَتہٕ ہاوان، نٔے نٔے سُہ آپشنز دِوان زٔمیٖندار باین ہٕنٛدِ خٲطرٕ، ییٚمہِ سۭتۍ تِم گاشراونہٕ یِوان چھِ، ییٚمہِ سۭتۍ تِمن تام زان واتان چھِ۔ بیٚیہِ چھُ اکھ چیٖز سمجھُن، تۄہہِ آسہِ پننہِ جایہِ تہِ امہِ کتھِ ہُنٛد مُشٲہدٕ، زرعی جو اراضی ہے وہ دن بدن اب سمٹ رہی ہے۔ لوگوں کی وابستگی اور بڑھانے کے لیے، کیازِ کہِ یہِ چھِ بہرحال اکھ ایگریکلچرل اکھ سرزمین، ییٚتہِ زرعی سرگرمیَن اکھ پنٕنۍ اہمیت چھِ، اتھ پٮ۪ٹھ چھُ واریاہن ہُنٛد روزگارُک انحصار، بیٚیہِ چھِ اکھ یہِ ریونیو جنریٹنگ انڈسٹری۔ اتھ منٛز یِم ساینس دان نٔو جدت چھِ انان، نٔے تجربہٕ چھِ کران، اتھ کم اراضی منٛز کِتھ کٔنۍ بڑاوو أسۍ پٲداوار أکِس کٔمِل بٲیِس، أکِس زٔمیٖندٲری سۭتۍ وابستہٕ آسن وٲلِس أکِس نفرس کِتھ کٔنۍ بڑاوو أسۍ تٔمۍ سٕنٛز انکم، کِتھ کٔنۍ بڑاوو تٔمۍ سُنٛد ییٖلڈ، تِم سٲری تحقیٖقات چھِ أسۍ واتناوان فارمرن تام۔ اتہِ چھِ مُختٔلِف ایکسپرٹس یِوان، ایگریکلچرل ایکسپرٹس یِوان، فارمرس یِوان، تِم تہِ پارٹِسپیٹ کران یِمن پروگرامن منٛز۔ تِمن تام چھِ یہِ سٲرٕے جدیٖد زان واتان کہِ کِتھ کٔنۍ ہٮ۪کن تِم یِمن جدیٖد تجرُبن ہُنٛد حظ تُلِتھ تہٕ پتہٕ اِمپلِمنٹ کٔرِتھ۔ بِلکُل، دوٗردرشنٕچ چھِ کوٗشِش تہِ یِہے روزان کہِ پرٛٮ۪تھ کُنہِ طبقہٕ کٮ۪ن لوٗکن ہٕنٛدِ حوالہٕ یِن پروگرام نشر کرنہٕ، تاکہِ کٲنٛسہِ ہُنٛد تہِ یہِ تہِ، اگر کٲنٛسہِ گریوینس، کانٛہہ تہِ گژھِ نہٕ پتھ روزُن، پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز کتھ گٔژھ برونٛہہ کُن یِنۍ۔ That is important. بیٛاکھ پروگرام چھُ، کیازِ کہِ صحت کہِ حوالہٕ چھِ سٲری لُکھ منتشر آز کل۔ زُو اور جہاں اور، یہِ ووت اَسہِ واریاہ کال ونان۔ تہٕ أزکِس دورس منٛز چھِ واریاہ قٕسمٕچہِ بٮ۪مارِ، مطلب واریاہ قٕسمٕکۍ مرض، ییٚمہِ سۭتۍ اِنسٲنی زندگی مُتٲثر چھِ گژھان۔ تہٕ صحتس مُتعلق لُکن تام زان واتناوٕنۍ، تِم کِتھ کٔنۍ ہٮ۪کن اکھ صحت مند زندگی گُزٲرِتھ، وہ کیسے اپنی فٹنس کا خیال رکھ سکتے ہیں۔ تو اس میں ہمیں جو طبی عملہ ہے، اس میں بہت تعاون ان کا رہتا ہے۔ یہاں پہ ڈاکٹرز آتے ہیں، یہاں پہ ایک کیا ہم کہیں، مسیحائی کے پیشے سے وابستہ لوگ آتے ہیں، جو صلاح مشورہ ہمارے ساتھ کرتے ہیں اور اپنی رائے ہمیں دیتے ہیں کہ ہم کیسے ایک صحت مند زندگی اور خاص طور ییٚتہِ چھُ live in programme, phone in programme. یَتھ منٛز ڈائریکٹلی سٲنۍ ناظریٖن ڈاکٹرن سۭتۍ کَتھ باتھ کران چھِ، تِمن پنٕنۍ معاملات ونان چھِ، تہٕ تِم ڈاکٹر چھِ تِمن پتہٕ مشورٕ دِوان، بعضے تِم کیٛاہ ایٚگزرسائز خٲطرٕ وننکھ، بعضے تِم وننکھ کہِ ڈاکٹر کٔرِو کنسلٹ۔ گوٚو تِہنٛز وَتھ چھِ یِوان گاشراونہٕ۔ اہن حظ، یہِ چھُنہٕ ضروٗری کہِ علاج گژھِ أتھۍ فون کالہِ پٮ۪ٹھ، کیٛازِ کہِ یُس یہِ میڈیکل پروسیجر چھُ، it needs thorough evaluation، یہ ہم سب کو پتہ ہے۔ لیکن اکھ چیٖز چھُ کہِ نِشاندہی چھِ گژھان، اکھ رُت مشورٕ چھُ أکِس، مطلب سانٮ۪ن ناظریٖنن تام واتان، تِمن چھِ تِم گائیڈ کران کہِ تُہۍ گٔژھِو حظ فلان ڈاکٹرس۔ اور مور امپارٹنٹلی ڈاکٹر آن لاین یُس چھُ، اتھ چھِ ناظریٖن آسان کنٹینیوسلی فون کران، مطلب اتھ چھِ متواتر طور سٲری وٕچھان اور پیاران چھِ آسان، چونکہ امیُک رِپیٖٹ ٹیلی کاسٹ چھُ سپدان، حالانکہ لایو اِن چھُ پروگرام، فون اِن پروگرام، مگر پتہٕ چھُ امیُک رِپیٖٹ ٹیلی کاسٹ تہِ، مگر سُہ تہِ چھُ یِوان برابر تِتھے پٲٹھۍ وٕچھنہٕ تَمی جوش و خروش سان، یِتھ پٲٹھۍ گۄڈٕنیُک ایپِسوڈ چھُ یِوان وٕچھنہٕ۔ بِلکُل صحیح۔ تَمہِ پَتہٕ چھُ بیٛاکھ اکھ پروگرام یَتھ سۭتۍ سٲنۍ نوجوان پُے وابستہٕ چھِ، یَتھ منٛز مُختٔلِف معاملات ڈِسکس چھِ یِوان کرنہٕ۔ اَتھ منٛز چھِ أسۍ مُختٔلِف بیک گراوُنٛڈَن ہٕنٛدۍ یوٗتھ یِم چھِ، تِمن دعوت دِوان، تِم پَتہٕ پَنٕنۍ پرسپیکٹِو، پَنُن نظریہ اَتھ مُتعلِق پیش کران۔ تَتھ چھِ وَنان أسۍ یوٗتھ فورم۔ بِلکُل۔ یوٗتھ فورمَس منٛز چھِ أسۍ کوٗشِش کران کہِ یِم ٹرینڈی ٹاپِکس چھِ، یِم برنِنگ ٹاپِکس چھِ، یِمن پٮ۪ٹھ کَتھ کرنٕچ چھِ ضروٗرت، یِمن پٮ۪ٹھ نَیہِ جنریشنہِ ہُنٛد سونٛچنُک ضروٗرت چھُ، أسۍ چھِ کوٗشِش کران کہِ تِم اَنہوکھ، تِمن دِمو موقعہٕ تہِ، اکھ یی موقعہٕ تہِ کہِ تِم ترٛاوَن پَنٕنۍ کَتھ، بیٚیہِ یِم معاملات چھِ، بیٚیہِ یِم اِشوٗز چھِ، تِم تہِ گژھن ایڈریس۔ آپ نے ایک چیز کا مشاہدہ کیا ہوگا، یہ جو دور ہے، یہ انوویشن کا دور ہے، یہ انٹرپرینرشپ کا دور ہے۔ تو ہمارے جو نوجوان ہیں، ان میں یہ انفیوز کرنا، ان میں یہ امبائب کرنا کہ تۄہہِ نہ حظ چھُنہٕ صرف جاب سیٖکرز بنُن کینٛہہ، تۄہہِ چھُ پگاہ ذمہٕ دٲری ییٚمہِ قومٕچ، تۄہہِ چھُ جاب پرووایڈرز بنُن۔ ہر کٲنٛسہِ ہیٚکہِ نہٕ سرکٲرۍ نوکری میلِتھ کینٛہہ۔ أزیُک جوان چھُ پٔرِتھ لیکھِتھ آسان بِچور پیاران کہِ وۄنۍ کر میلہِ مےٚ سرکٲری سطحس پٮ۪ٹھ اکھ اپرچُنِٹی، بہٕ کرٕ پتہٕ پننہِ قٲبلیتُک مُظٲہرٕ۔ مگر سرکٲری سطح علاوٕ چھِ تِم سکیٖمز، تِم اپرچُنِٹیٖز، تِم ایونیوز یتھ منٛز سُہ قومس ہیٚکہِ خدمت کٔرِتھ بہتر آیہِ، یہِ نہٕ زن سُہ سرکٲرۍ نوکری منٛز ہیٚکہِ کٔرِتھ۔ تو وہ جو ایک جذبہ ہے ان میں ابھارنا، اسی ضمن میں ہم ایکسپرٹس کو بلاتے ہیں، انوویٹرز کو بلاتے ہیں، تاکہ تِم بنن سورس آف انسپریشن سانٮ۪ن نوجوانن خٲطرٕ۔ لوٗکھ، نوجوان، تِمن میلہِ ترغیب۔ تِمن تہِ میلہِ تھوڑا سا اکھ نا سُہ وتھ ہِش۔ کُنہِ ساتہٕ چھِ کانٛہہ چیٖز تُہنٛدِ خٲطرٕ یوٗ ٹرن ثابت گژھان، کٲنٛسہِ ہٕنٛز کتھٕے چھِ آپ کی زندگی میں ایک انقلاب لاتا ہے۔ انقلاب لاتی ہے، بالکل۔ تو ییٚمہِ ساتہٕ أسۍ کتھ کرو، ییٚمہِ ساتہٕ کٲنٛسہِ ہٕنٛز کتھ واتان چھِ، شاید ما گژھِ کانٛہہ موٹِویٹ برونٛہہ پکنہٕ خٲطرٕ۔ یہِ چھِنہ کٲشِرۍ پٲٹھۍ وَنان، شُریو اوٚن نہٕ زانٛہہ انقلاب تہٕ نہ اوٚن بُڈو۔ انقلاب چھُ ہمیشہ اَنان نوجوان۔ اس لیے نوجوانن صحیح سمت دِنۍ، صحیح ڈائریکشن کُن تِم رٲغب کرٕنۍ، سُے چھُ ایسنس، سُے چھُ لُبِ لُباب امہِ پروگرامُک۔ زمزمے نعت۔ آ، بِلکُل۔ زمزمے نعت یہِ چھُ سٮ۪ٹھٕے اکھ اہم پروگرام۔ یہِ چھُ مےٚ باسان کہِ مطلب اتھ ییٚمہِ ساتہٕ أسۍ گرِ بِہِتھ تہِ چھِ آسان، أسۍ چھِ آسان اتھ ویٹ کران کہِ زمزمے نعت کر چلہِ یہِ پروگرام، کیونکہ اتھ منٛز چھِ تِم کتھٕ تہِ یِم روحٲنی تراوت تہِ چھِ دِوان، تِم کتھٕ تہِ چھِ پیش یِوان کرنہٕ، تِتھۍ نعت خوان تہِ چھِ یِوان، یِہٕنٛز آواز انسانس روحس آرام چھِ دِوان۔ نہ، یہِ چھُنہ یتھ منٛز یُس نعتس منٛز أسۍ تعریٖف چھِ کران تس ذاتس، ییٚمِس پٮ۪ٹھ اَسہِ وۄمید چھِ کہِ شفاعت کرِ پگاہ، سانٮ۪ن گۄنہن تھاوِ سُہ یک طرف۔ تہٕ یہِ چھِ اَسہِ وۄمید پننہِ جایہِ، یہِ چھُ اکھ عقیٖدت اَسہِ وابستگی۔ تہٕ یۄس ذات ییٚمۍ یہِ پوٗرٕ دُنیا گاشروو، یُس جہالت کہِ تمہِ تٲریٖک سمندر سُہ کوٚر تٔمۍ گاشروو تٔمۍ پننہِ نوٗرٕ سۭتۍ، پننیو پرٛیوو سۭتۍ۔ پتہٕ یُس اکھ طرزِ حیات تِمو اپنوو، پتہٕ یُس تِمو طرزِ زندگی اپنوو، تہٕ پتہٕ دوٚپُکھ کہِ یِہوٚے چھِ مشعلِ راہ، یِہوٚے چھِ اکھ سۄ وتھ یتھ وتہِ پٮ۪ٹھ تُہۍ گامزن سپدِتھ اللہ تعالیٰ تہِ لٔبوُن، دُنیا تہِ لٔبوُن۔ تٔمۍ سٕے چھِ أسۍ خراج عقیدت پیش کران نعتیہ کلامن ہٕنٛدۍ ذٔریعہٕ۔ تہٕ سُے پروگرام چھُ یہِ زمزمے نعت، یُس واریاہ کالہٕ پٮ۪ٹھ أسۍ پننٮ۪ن ناظریٖنن تام واتناوان چھِ۔ انشاءاللہ برونٛہہ کُن تہِ روزِ یہِ سلسلہٕ جٲری۔ بیٛاکھ چھُ خواتیٖنن ہُنٛد ذِکر ٲسِو کران، حالانکہِ تۄہہِ ووٚنوٕ کہِ تُہۍ چھِو نہٕ فیمنزمٕکۍ زیادٕ قٲیِل کینٛہہ، مگر اتھ کتھِ سۭتۍ چھُس بہٕ کہِ تُہۍ چھِو یکساں توجہٕکۍ تہٕ یکساں اہمیتٕکۍ حٲمِل۔ شانہ بشانہ آج ہم دیکھ رہے ہیں خواتین مردوں کے چل رہے ہیں۔ یہِ چھُنہٕ وۄنۍ سُہ ورلڈ کینٛہہ، یہِ چھُ، it's a world of coexistence، جہاں پہ آپ کی اپنی اہمیت ہے، ہم لوگوں کی اپنی اہمیت ہے۔ اتھ منٛز گژھِ نہٕ کلیش یُن کینٛہہ، نہ گژھِ یہِ باسُن کہِ فیمنزم ہسا گوٚو، یہِ چھُ مردن خلاف کانٛہہ مُہِم، یہِ گژھِ نہٕ باسُن، مِس انٹرپریٹ گژھِ نہٕ یہِ میسیج گژھٕنۍ کینٛہہ۔ اس لیے چھِ أسۍ یہِ میسیج کلیئر اینڈ لاؤڈ پننٮ۪ن ناظریٖنن تام نشر کرنہٕ خٲطرٕ یہِ پروگرام واتناوان بزمِ خواتین، یتھ منٛز وُمن ایچیورس، وُمن آنٹرپرینورس یا خواتیٖنن ہٕنٛدِ حوالہٕ مُختٔلِف معاملات ڈِسکس چھِ یِوان کرنہٕ، تہٕ کوٗشِش چھِ یِہے روزان کہِ خواتیٖننٕے دِمو دعوت۔ یہِ چھُ آسان بالکل ویمن اورینٹڈ پروگرام، کیونکہ تِہنٛز کتھ تہِ واتہِ برونٛہہ اور کوشش ہماری یہی رہتی ہے کہ ہر میدان سے وابستہ خواتین کو دعوت دی جائے اور ان کے ساتھ بات کی جائے، کیونکہ یہِ تہِ چھُ اکھ، یہِ پروگرام چھُ اکھ سُہ ڈرائیونگ فورس تہِ تہٕ اکھ سورس آف انسپریشن تہِ۔ بیٚیہِ چھُ، أسۍ اگر پتھ کھورِ علاقن ہٕنٛز کتھ کرو، تتہِ چھِ آسان واریاہ خواتیٖنن منٛز نا ٹیلنٹ، تِمن منٛز چھُ آسان واریاہ ایبلٹی، مگر اکھ خوف چھُ تِمن آسان کہِ شاید وُنہِ تہِ چھِ سۄ پیٹریارکل سوسایٹی، وُنہِ دِنہٕ نہٕ اَسہِ شاید برونٛہہ پکنہٕ کِہیٖنۍ۔ تِمن ترغیب دِنہٕ خٲطرٕ، تِم انسپائر کرنہٕ خٲطرٕ چھِکھ أسۍ یوٗتھ اچیٖوٲرٕس اَنان، یُس زن تِم پنٕنۍ کتھ تِمن تام واتناوان چھِ۔ اگر تۄہہِ منٛز صلٲحیت چھِ، تُہۍ یِیِو برونٛہہ کَنہِ، تُہۍ تہِ ہیٚکِو پنُن اکھ مقام قٲیِم کٔرِتھ۔ بالکل، بالکل۔ کھیل شائقین کے لیے ایک خصوصی پروگرام ہم پہنچاتے ہیں، اسپورٹس پروگرام، جس میں ہم ڈفرنٹ ٹاپکس پہ بات کرتے ہیں، کھیل سرگرمیوں کے بارے میں بات کرتے ہیں۔ اس میں لائیو فون ان بھی ہوتا ہے، جس میں لوگ جو ہے آپ کھیل اور کھلاڑی کے حوالے سے ہم بات کرتے ہیں۔ کھلاڑیوں سے جو یہاں پہ جنہوں نے اسپورٹس میں ایک اپنا نام قائم کیا اور تُہۍ وٕچھِو عمار صٲب، مطلب آئے دن ہم دیکھتے ہیں، اگر ہم سوشل میڈیا پہ دیکھتے ہیں، بڑٕ خۄش چھُ کران۔ مارننگ شوَس منٛز تہِ چھِو تُہۍ واریاہَن دعوت دِوان، اوترٕ تہِ ٲسٕس بہٕ وٕچھان۔ تُہۍ وٕچھِو کہِ یہِ رُجحان کوٗتاہ چھُ بڑیومُت۔ لۄکچہِ لۄکچہِ کورِ چھِ انٹرنیشنل لیول، میڈل ہٮ۪تھ چھِ یِوان۔ یہِ چھِ بڑٕ خۄش آیند کتھ۔ اور زیادہ تر آپ لڑکیوں کو ہی دیکھیں، چھوٹی چھوٹی بچیاں میڈلز لے کے۔ پرسوں ہی میں مارننگ شو میں وہ دو بچیاں آئی ہوئی تھیں۔ یہِ چھِ بڑٕ خۄش آیند کتھ۔ ہاں، چشتی سسٹرز، ایگزیکٹلی۔ مےٚ ییٚلہِ تِمن انٹرویو کوٚر، مطلب تِمو یِم میڈل ٲسۍ أنۍمٕتۍ پانس سۭتۍ، أسۍ ہیٚکۍ تہِ نہٕ تِم میڈل، تیٖتیٛاہ ٲسۍ تِم تعدادس منٛز۔ تہٕ پتہٕ ییٚلہِ تِمو پنٕنۍ جرنی مُتعلق ووٚن، أسۍ کوٚت کوٚت گٔے، ہم نے کن چیمپئن شپس میں پارٹیسپیٹ کیا ہے، وۄنۍ چھُنہٕ پارٹیسپیٹ یوت کینٛہہ، انہوں نے سلور اور گولڈ جیتا۔ کیا بات ہے۔ اس طرح کے بین الاقوامی مقابلے میں جب آپ اچھی کارکردگی کا مظاہرہ کرتے ہیں، یہ ایک پراؤڈ مومنٹ ہوتا ہے ہم پورے قوم کے لیے، اور بالخصوص اب وہ کشمیری لڑکیاں ہیں، تو اَسہِ چھُ زیادَے، کیٛاہ چھِ دَپان، دِل خۄش گژھان یہِ تِہنٛز کارکردگی۔ بیٚیہِ چھُنہ باقین تہِ، مطلب، تیٚلہِ ییٚمہِ ساتہٕ سون زمانہٕ اوس، اگر أسۍ گِنٛدنَس درٛۄپنَس کُن لگان، اَتھ ٲسۍ ٹھاکھ کران، وۄنۍ چھُنہٕ تۄہہِ پَرُن۔ مگر آز چھُ بدلیومُت، یہِ سونٛچی چھِ بدلیمٕژ۔ تَتھ منٛز چھُ اکھ امپورٹنٹ فیکٹر مےٚ باسان یِہوٚے پروگرام روٗدمُت، کیازِ کہ اس میں کھلاڑی آتے ہیں نا، جب پیرنٹس دیکھ رہے ہوتے ہیں کہ یِمو ہسا کموو ناو، اَتھ منٛز نسا چھنہٕ کانٛہہ سیما، you can touch heights, you can reach skies۔ تو اس میں وہ پھر ہو جاتے ہیں کہ نہ، اگر میٲنِس بچس منٛز گِنٛدنس درٛۄکنس منٛز تہِ کانٛہہ ٹیلنٹ چھُ، أمِس چھِ انکلینیشن اَتھ کُن، بہٕ دِمہٕ أمِس وۄتہٕ بو، بہٕ اَتھ منٛز تہِ چھُ أمِس مستقبل روشن۔ سُہ چھُ یِہوٚے سپورٹس پروگرام یہِ ہاوان، لُکن تام واتناوان یہِ کتھ کہِ گِنٛدُن درٛۄکنس منٛز تہِ چھِ ہٮ۪کان أسۍ پنُن مستقبل بنٲوِتھ، تعمیٖر کٔرِتھ، سیکیور کٔرِتھ۔ بِلکُل۔ بیٛاکھ چھِ قانوٗن اور انصاف کی بات، یَتھ منٛز أسۍ لیگل ایشوزن پٮ۪ٹھ کتھ کران چھِ۔ اَتھ منٛز چھِ أسۍ کوٗشِش کران کہِ یِم قونوٗنس سۭتۍ وابستہٕ، اَتھ ڈپارٹمنٹس سۭتۍ وابستہٕ لوٗکھ چھِ، تِمن دِمو أسۍ، مہمان چھِ، شخصیت چھِ، تِمن دِمو أسۍ دعوت، تہٕ یِم لیگل پرسپیکٹِو چھِ سانہِ سماج، پرٛٮ۪تھ کُنہِ معاملس یِم لیگل پرسپیکٹِوز چھِ، تِمن مُتعلق چھِ أسۍ کتھ کران، تاکہِ لیگلی تہِ گژھو أسۍ اویئر۔ کینٛہہ چیٖز چھِ، مطلب، رائٹس کی بات اگر کریں، کچھ لاز ایسے ہیں، کچھ قوانین ایسے ہیں جن کے بارے میں سب نہیں پتا ہوتا ہے۔ آپ دیکھیں سمرین دیدی، باٹم لائن یہ ہے کہ جب تک آپ کو قوانین کی آگہی نہ ہو، آپ اپنے حقوق کا مطالبہ نہیں کر سکتے۔ تۄہہِ چھُنہٕ پتہ کہِ کم لیگل امپلیکیشنز چھِ، کم لیگل پروویژنز چھِ۔ اگر تۄہہِ سۭتۍ کانٛہہ خلاف ورزی چھِ گژھان، تُہۍ کِتھ کٔنۍ ہیٚکِو انصاف پننِس پانس دیانٲوِتھ؟ تو یہ سب چیزیں بہت امپورٹنٹ ہیں جو لیگل ایشوز ہیں، کیازِ کہِ دۄہ کھۄتہٕ دۄہ چھِ وۄنۍ وٕچھان أسۍ، مختلف قٕسمن ہٕنٛدۍ کرائم چھِ یِوان، سائبر کرائم چھِ یِوان، یِمن ہٕنٛدۍ شکار عام انوسنٹ لُکھ چھِ گژھان۔ یوٚتام نہٕ تِمن تام أسۍ زان واتناوو کہِ قانوٗن کوٗتاہ تحفظ چھُ تِمن فراہم کران، تِم کتھ ہٮ۪کن پننٮ۪ن یِمن، کیٛاہ چھِ اَتھ وَنان، انصافُک مطالبہٕ کٔرِتھ، توٚتام چھُ مےٚ باسان تٔمۍ سٕنٛز زندگی أزکِس دورس منٛز اَڈلیٚچ، ہینڈی کیپڈ، یوٚتام أسۍ اور آپ کو میں بتا دوں، مطلب، اگر روٗرل ایریازن ہٕنٛز کتھ کرو، بہٕ ونہو تۄہہِ، کیونکہ I am from the same area، تتہِ چھنہٕ تیٖژ آگہی وٕنہِ قٲیدن قونوٗنن متعلق کینٛہہ۔ لیکن یُس پروگرام یہِ چھُ، اتھ متعلق، حالانکہ أسۍ تہِ چھِ گرن منٛز وٕچھان، امہِ پروگرام ذٔریعہٕ چھِ تیوٗت انسان زٲنیاب گژھان، روشناس گژھان کہِ نہ، یِم قوٲیِد تہِ چھِ، یِم قونوٗن تہِ چھِ، یِم رائٹس تہِ چھِ تہٕ یہِ وتھ تہِ چھِ۔ بیٚیہِ چھِنہ پینلٹیزن متعلق تہِ تتہِ یِوان وننہٕ کہِ اگر تُہۍ، فار ایگزامپل، یہِ خلاف ورزی کٔرِو، اتھ پٮ۪ٹھ حض چھُ یہِ سزا۔ پتہٕ چھُ انسان کھوژان کہِ اگر میانہِ دٔسۍ یہِ سرزد گژھِ، مےٚ پٮ۪ٹھ حض چھِ یہِ امپلیکیشن، مےٚ ہیٚکہِ یہِ سزا مِلِتھ۔ Program is playing a very important role in terms of it. بیٛاکھ اکھ اہم پروگرام، یُس حالٕے اَسہِ شروٗع کوٚر تہٕ ییٚمۍ واریاہ مقبوٗلیت پرٛٲو، یَتھ منٛز أسۍ ییٚتِکۍ مُقتدر شخصیات، چاہے تِم کُنہِ تہِ فیٖلڈ آف ایٚکٹِوِٹی سۭتۍ جُڑِتھ آسن، یِمن زن پنُن اکھ مقام چھُ، یِمن زن اکھ پنٕنۍ پرٛزنتھ چھےٚ، یِمن زن اکھ ایٚکسیٚپٹیبِلٹی چھےٚ یتھ سماجس منٛز۔ تہٕ تِم چھِکھ أسۍ دعوت دِتھ انان، تِمن سۭتۍ چھِ اکھ ایٚکسکلوٗسِو اِنٹروِو کران أکِس سٮ۪ٹھٕے کوزی سیٹ اپس منٛز۔ پتہٕ چھِ تِم پننٮ۪ن تاثراتن ہُنٛد اظہار کران، پننٮ۪ن خیالاتن ہُنٛد اظہار کران۔ تہٕ ساروی کھۄتہٕ اہم چیٖز یہِ، یُس تِمو زندگی منٛز کینٛہہ تلخ تجرُبہٕ چھِ آسان تِمن کٔرمٕتۍ تِمو، تہٕ کینٛہہ کرٛیٖٹھۍ مراحل طے چھِکھ آسان کٔرمٕتۍ۔ جب وہ اس جرنی کے بارے میں بولتے ہیں کہ how did we overcome this challenge، یہِ ہرڈل کِتھ کٔنۍ کوٚر اَسہِ کرٛاس تہٕ پتہٕ وٲتۍ یتھ شہرت کِس مقامس۔ اکھ پازِٹِو میسیج چھِ گژھان، بیٚیہِ چھِ انسانس یہِ اکھ زوٚن پیوست گژھان ذہنس منٛز کہِ زندگی چھنہٕ آسان کینٛہہ، یہِ چھنہٕ فیری ٹیل کینٛہہ، یہِ چھِ رولر کوسٹر رائیڈ۔ اس میں اتار چڑھاؤ بیٚیہِ چھُنہ بیٛاکھ، ییٚمہِ ساتہٕ تُہۍ، مطلب، لوگوں کے درد دیکھ کے انسان اپنے درد بھول جاتا ہے۔ ییٚمہِ ساتہٕ تُہۍ باقین ہُنٛد سفر وٕچھان چھِو، پتہٕ چھُو تۄہہِ احساس گژھان، نہ، بہٕ یوت چھُ، کیونکہ کُنہِ ساتہٕ چھُ گژھان انسان ڈسکریج، کُنہِ ساتہٕ چھُ گِو اپ تہِ کران، نہیں، اب بہت ہو گیا، مجھ سے نہیں ہوگا۔ لیکن ییٚلہِ یِتھٮ۪ن مقبوٗل شخصیتن ہُنٛد ذِکر، پتہٕ یِہُنٛد سفر زانان چھِ، سفر، مطلب، زاننہٕ خٲطرٕ میلان چھُ، أسۍ تہِ چھِ گژھان نا سُہ موٹِویٹ، نہ، زندگی چھنہٕ یُتُے یوت کینٛہہ۔ اگر، مطلب، ہر رات کے بعد، ہر تاریک کی رات کے بعد سورج کو آنا ہی ہوتا ہے۔ یا اگر کُنہِ مقامس پٮ۪ٹھ کانٛہہ انسان چھُ، یہِ چھُنہٕ اوور نایٹ تہِ ووتمُت کینٛہہ، اتھ پتہٕ کَنۍ چھِ واریاہ زیوٗٹھ سفر، واریاہ زیٖٹھ کہانی آسان۔ چھُنہ سُہ شعر اکھ، یہ کہہ کے دل نے میرے حوصلے بڑھائے ہیں، غموں کی دھوپ کے آگے خوشی کے سائے ہیں۔ کیا بات ہے۔ تو یہ تو غم اور خوشی، یہ زندگی کا ایک ناقابل تنسیخ حصہ ہے، اور سب چیزوں کا تجربہ ہر کسی کے حصے میں، اس کے حصے کا غم آتا ہے اور خوشیاں ملتی ہیں، لیکن یہ چیز کہ زندگی آب رواں ہے، یہ کسی چیز سے رکتی نہیں ہے، اپنا راستہ نکال ہی لیتی ہے ان ہرڈلز کے پار سے اور چلتی رہتی ہے۔ بالکل، اور جیسے اگر ہم اس سال کی بھی بات کریں، کہتے ہیں ہر سال، یہ سال بھی بیت گیا، ہم سال کے آخری دن میں ابھی کھڑے ہیں، لیکن آپ دیکھیں نا، ہر سال اچھی خراب یادیں لے کر آ جاتا ہے، تجربات سے بھرپور، ٹھوکروں سے بھرپور، لیکن ایک امید بھی رہتی ہے کہ شاید ہمارا جو آنے والا کل ہے، وہ اس سے بہتر ہے، اور یہی امید ہمیں ڈرائیو، موٹیویٹڈ رکھتا ہے، کنونسڈ رکھتا ہے آگے بڑھنے کے لیے۔ ادروائز آپ کبھی نہ کبھی اس موڑ پہ آ ہی جاتے ہیں کہ گیو اپ والے موڑ پہ آ جاتے ہیں۔ نہیں، یہ بھی ہے نا، اس بات کی یاد دہانی ہے یہ کہ آپ کو ٹھوکر لگی، آپ گرے، لیکن آپ پھر کھڑے ہو گئے، پھر وہی تو زندگی ہے۔ اور پھر چلے۔ بالکل، بالکل، وہی نا، وہ زندگی ہی کیا، سفر جو دھوپ کا کیا تو تجربہ ہوا، وہ زندگی ہی کیا جو چھاؤں چھاؤں چلے۔ واہ، کیا بات۔ ایک اور پروگرام، گوجری پروگرام ہے یہ، کارواں کے نام سے چلتا ہے۔ چونکہ دوردرشنٕچ کوٗشِش چھِ، یِتھ پٲٹھۍ مےٚ برونٛٹھ تہِ ووٚن کہِ دوردرشنٕچ کوٗشِش چھِ روزان کہِ ہر زبٲنۍ ہُنٛد، ہر طبقہٕ کٮ۪ن لوٗکن ہُنٛد یی خیال تھاونہٕ، ہر طبقہٕ کٮ۪ن لوٗکن ہٕنٛز نُمٲیندگی سپدِ، ترجمٲنی سپدِ۔ تہٕ تَمِچ اکھ کٔڑی، تَمہِ سلسلُک اکھ کوٚر چھُ یِہوٚے کارواں، گوجری پروگرام۔ اتھ منٛز چھِ أسۍ کوٗشِش کران کہِ یِم اتھ طبقس سۭتۍ وابستہٕ لوٗکھ چھِ، تِمن یی دعوت دِنہٕ تہٕ تِہنٛدِ زبٲنۍ منٛز یی کتھ کرنہٕ۔ تِکیازِ گوجری لینگویج میں ہی یہ پروگرام نشر کیا جاتا ہے، تاکہ وہ لوگ جو کشمیری نہیں سمجھ پاتے یا جن کی یہ مادری زبان ہے، وہ سمجھ پائیں، اور اس زبان میں جنہوں نے ایک اعلیٰ مقام حاصل کیا ہوا ہوتا ہے یا اس طبقے سے وابستہ لوگ جو ہیں، جو اپنا لوہا منوا چکے ہیں یا منوا رہے ہیں، ان کو ہم دعوت دے کے نا، تاکہ لوگ بھی انسپائر ہوں اور یہ میسج بھی جائے کہ دوردرشن چھُنہٕ بایسڈ کینٛہہ، یہِ چھُ پرٛٮ۪تھ کُنہِ طبقُک، کُنہِ مخصوٗص زبانہِ خٲطرٕ چھُنہٕ دوردرشن کینٛہہ، یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ طبقہٕ کِس اِنسان سُنٛد خیال تھاوان، تِمن ہٕنٛدۍ معاملات، تِمن ہٕنٛدۍ تِم سونٛچ، تِمن ہُنٛد سُہ نظریہ، تِمن ہٕنٛدۍ تِم عنصر تہٕ تِم آکار تہٕ انہار لوٗکن تام واتناوٕنۍ، تاکہِ لوٗکن منٛز گژھِ اکھ سُہ کمیوٗنل ہارمنی ہٕنٛز میسج۔ بیٚیہِ چھُنہٕ حظ سمجھ، زبان یۄس چھَنہ، یہِ چھُ تہذیٖبُک اکھ واریاہ اہم حصہٕ۔ یہِ چھَنہٕ زبانٕے یوت کینٛہہ، اتھ سۭتۍ سۭتۍ چھُ پتہٕ سورُے سُہ فوک لور، تِم رِچوَلز، ٹریڈِشنز، پوٗرٕ ثقافت چھِ اتھ سۭتۍ جُڑِتھ آسان۔ تہٕ یہِ زبان بولن واجٮ۪ن چھِ اکھ کثیٖر تعداد کٔشیٖرِ منٛز تہِ، جوٚمِس منٛز تہِ، مُلکہٕ کٮ۪ن واریاہن حصن منٛز، مگر بالخصوٗص اگر أسۍ J&K UT ہٕنٛز کتھ کرو، تہٕ یِمن چھُ اکھ احساس امہِ سۭتۍ میلان کہِ أسۍ ترٲیِکھ نہٕ پتھ کھورِ کینٛہہ، أسۍ ترٲیِکھ نہٕ گٲل کھاتس، یتھ أسۍ ونان چھِ، ترٲیِکھ نہٕ کینٛہہ۔ اسہِ تہِ چھِ اکھ اہمیت، اسہِ تہِ چھِ اکھ پنٕنۍ پرٛزنتھ، تہٕ سٲنۍ معاملات، سٲنۍ یِم اموٗر چھِ، یِمن تہِ چھِ اکھ اہمیت، یتھ پٮ۪ٹھ ییٚتہِ کتھ چھِ یِوان کرنہٕ، تہٕ سٲنۍ نُمٲیندگی چھِ امہِ ذٔریعہٕ سپدان۔ بِلکُل، بِلکُل۔ وۄنۍ چھَنہٕ گوجری یٲژ کینٛہہ، اگر أسۍ پننہِ J&K UT منٛز وٕچھو، یہِ چھُ زبانن ہُنٛد تہِ اکھ گُلدستہٕ تہٕ تہذیٖبن ہُنٛد تہِ اکھ گُلدستہٕ۔ اتھ منٛز چھِ بیٛاکھ اکھ سٮ۪ٹھٕے اہم زبان، سۄ گٔے پہاڑی زبان۔ پہاڑی پروگرام۔ پروگرام تہِ چھِ أسۍ پننٮ۪ن ناظریٖنن تام واتناوان، یتھ ناو لشکارا چھُ۔ تتھ پروگرامس منٛز، یِتھ کٔنۍ گوجری پروگرامس منٛز ووٚن اَسہِ کہِ اتھ منٛز چھِ یہِ زبان بولن وٲلۍ یا اتھ منٛز یِم اچیٖوٲرٕس چھِ، اتھ منٛز یِم بٔڑۍ بٔڑۍ ناو چھِ، تِمن چھِ أسۍ مدعو کران۔ پتہٕ چھِ تتٮ۪تھ نُمٲیندگی ییٚتہِ سپدان تِمن۔ پہٲڑی پروگرامس منٛز تہِ چھِ أسۍ یی کوٗشِش کران کہِ پہٲڑی زبانہِ تہِ میلہِ وۄتبو، تہذیٖبس تہِ میلہِ وۄتبو، بیٚیہِ یِم پہٲڑی لُکھ کینٛہہ اچیٖو چھِ کران، زندگی منٛز کینٛہہ حٲصِل چھِ کران، تِمن تہِ میلہِ اکھ رِکاگنِشن۔ بِلکُل۔ بیٚیہِ چھِ أسۍ کوٗشِش کران کہِ کانٛہہ سپیشل اوکیجن چھِ، تَمہِ حوالہٕ چھِ أسۍ کُنہِ وِزِ لایِو اِوٮ۪نٛٹٕس کران۔ صحیح۔ اگر أسۍ کوٗشِش، یہِ، مطلب، ماہِ مُبارکٕچ کَتھ کَرو، ماہِ رمضانَس منٛز چھِ أسۍ کوٗشِش کران کہِ خصوٗصی پروگرامُک سلسلہٕ چھِ أسۍ تِمن دۄہن شروٗع کران۔ سُہ چھُ لایِو پروگرام آسان، لایِو اِوٮ۪نٛٹ آسان، یا عید میلاد النبی یا بیٚیہِ کانٛہہ پروگرام کُنہِ تہِ مذہبس سۭتۍ، کانٛہہ سپیشل اوکیجن آسان، کینٛہہ چھِ رِکارڈِڈ تہِ آسان، مگر سپیشل دۄہ آسان، تَمی دۄہ مُطٲبِق چھِ أسۍ سُہ پروگرام تِمن تام واتناوان، یُتھ زن امہِ دۄہٕچ اہمیت واضح گژھِ تہٕ لُکن تام واتہِ۔ بیٚیہِ ییٚمہِ ساتہٕ أسۍ خصوٗصی یِم لایِو اِوٮ۪نٛٹٕس چھِ کران، اَمِچ دعوت چھِ أسۍ پتہٕ عام لوٗکن تہِ دِوان۔ اگر تۄہہِ واریاہ لٹہِ وٕچھمُت آسِوٕ، مارنِنگ شوَس منٛز تہِ چھِ اَسہِ واریاہ لٹہِ لوٗکن دعوت دِژمٕژ کہِ تُہۍ یِیِو، تُہۍ گٔژھِو یَتھ پروگرامس منٛز شٲمِل۔ مطلب، سٲنۍ دروازٕ چھِ تَمہِ دۄہ ؤتھۍ آسان۔ بِلکُل۔ أسۍ چھِ سارنٕے موقعہٕ دِوان، یہِ چھُنہٕ پٔرٹِکیوٗلر کُنہِ کمیونٹی یا پٔرٹِکیوٗلر کُنہِ سپیسِفِک لوٗکن ہٕنٛدِ خٲطرٕ یا ناظریٖنن خٲطرٕ آسان کہِ أسۍ چھِ تَمہِ دۄہ اوپُن اِنوِٹیشن دِوان سارنٕے کہِ تُہۍ یِیِو، تُہۍ سپدِو مُستفیٖد کانٛہہ تہِ محفِل یا ییٚتِچ کانٛہہ ٹیٖم گژھان کُنہِ مقامس پٮ۪ٹھ، تَتہِ اگر کینٛہہ آسہِ خاص دۄہ، تَتہِ اگر کینٛہہ خاص اِوٮ۪نٛٹ آسہِ، سُہ چھِ أسۍ کَوَر کران، یُتھ زَن کرنٹ افیئرسن ہُنٛد تہِ خیال أسۍ تھاوو، تہٕ بیٚیہِ یِم سانہِ تہذیٖب کہِ حوالہٕ، سانہِ تشخص کہِ حوالہٕ اہم دۄہ چھِ، تِم تہِ کَروکھ أسۍ مارک، تِم تہِ کَروکھ أسۍ اوبزرو۔ اَتھ منٛز چھِ سپیشل پروگرامز تہِ یِوان تہٕ اَتھ منٛز چھِ لایِو اِوٮ۪نٛٹٕس تہِ یِوان۔ ایک شعر غالب کا مجھے یاد آ رہا ہے کہ سب کہاں کچھ لالہ و گل میں نمایاں ہو گئیں، خاک میں کیا صورتیں ہوں گی کہ پنہاں ہوں گی۔ بہت سارے لوگ جو ہیں ہم سے کٹتے چلے جاتے ہیں۔ جوں جوں یہ وقت کا دھارا آگے بڑھتا ہے تو ہم کچھ اہم شخصیات کو جو ہے کھو دیتے ہیں، جن شخصیات کا ایک کنٹریبیوشن ہوتا ہے، یِہُنٛد اکھ دیُت چھُ آسان سٲنِس قومس، سٲنِس ثقافتس۔ تہٕ پتہٕ چھُ، یہِ چھُ پَیی، آز نتہٕ پگاہ چھُ سارنٕے ییٚمہِ، کیٛاہ چھِ دَپان، دُنیا منٛز نیرُن۔ لیکن ایک چیز ہے کہ اکھ خراج تحسین چھِ أسۍ پیش کران، ان کی خدمات کو خراج تحسین پیش کرنا، کیونکہ جب ہم آرٹسٹس کی، ان بڑی پرسنالٹیز کی بات کرتے ہیں تو یہ اپنے کسی نہ کسی کارنامے، کسی نہ کسی کام کی وجہ سے ہمیشہ ہمارے دلوں میں زندہ رہتے ہیں۔ بالکل۔ تو ایسے ہی جب کسی ایک آرٹسٹ کی، کسی بڑے فنکار کی، کسی اہم شخصیت کا انتقال ہوتا ہے تو پھر ہم اسپیشل پروگرامز کیوریٹ کرتے ہیں اور ٹیلی کاسٹ کرتے ہیں تاکہ اس شخص کے کنٹریبیوشن کا ہم احاطہ کر سکیں، اپنے ناظرین کو بتا سکیں کہ یہ شخص ہمارے لیے کتنا اہم ہے اور کس حوالے سے۔ اور بیٚیہِ کیٛاہ، پتھ کُن کیٛاہ چھُ باقین لوٗکن ہٕنٛدِ خٲطرٕ یِمو اکھ لیگیسی تھٲومٕژ، اکھ سرمایہِ ترٛوومُت، تِکیٛازِ سُہ چھُ اکھ تیُتھ سرمایہِ آسان یُس سٮ۪ٹھاہ مۄلُل چھُ آسان۔ تہٕ کوٗشِش چھِ أسۍ کران کہِ تتھ تہِ ہٮ۪مو سام تہٕ بیٚیہِ وٕچھو کہِ یُس یِہُنٛد زندگی ہُنٛد سفر یُتھ چھُ روٗدمُت، اینڈ پتھ کُن یُس یہِ اکھ میسیج اکھ یِہنٛزِ پرسنیلٹی یا یِہنٛدِ کنٹریبیوشن، یِہُنٛد یہِ کنٹریبیوشن یُس روٗدمُت چھُ آسان، تَمِچ میسیج یہِ پتھ کُن روزان چھِ، تہٕ تَمہِ سۭتۍ کۭتیاہ لُکھ ہیٚکن موٹِویٹ گٔژھِتھ، کۭتیاہن لُکن ہٕنٛدِ باپتھ بنہِ سُہ سورس آف انسپریشن، سُہ تہِ چھِ أسۍ باونٕچ کوٗشِش کران۔ تہٕ وقتہٕ وقتہٕ چھِ أسۍ یِم پروگرام یَتھ منٛز أسۍ ٹرٛبیوٗٹ چھِ دِوان، یَتھ منٛز أسۍ خراج تحسین پیش چھِ کران۔ پتہٕ چھُ بیٛاکھ اکھ اہم پروگرام یُس پرٛٮ۪تھ رٮ۪تہٕ ترٛیٚیِمہِ آتھوارِ دۄہ نشر چھُ سپدان، ٹیلی کاسٹ سپدان، سُہ گوٚو عوام کی آواز۔ چوٗنٛکہِ اتھ منٛز چھِ لیفٹیننٹ گورنر لوٗکن تام خطاب کران، پنٕنۍ میسیج واتناوان۔ یہِ تہِ تتھ رٮ۪تس منٛز تِم ٹرینڈی ایشوز ایڈریس، مطلب ایشوز چھِ آسان یا کینٛہہ معاملات چھِ آسان یا کینٛہہ سُہ کنٹریبیوشن چھُ آسان یا کینٛہہ تیُتھ چیٖز، کانٛہہ تیُتھ کٲم چھِ آسان سپٕزمٕژ، تتھ مُتعلق چھِ تِم لوٗکن تام ڈائریکٹلی خطاب کٔرِتھ یہِ واتناوان، یہِ بیٚیہِ چھُ سمجھُن یہِ اکھ چیٖز اتھ مُتعلق تہِ کہِ governance at grass root levels، یُس أسۍ اکھ نعرٕ آز وٕچھان چھِ کہِ حکوٗمت گژھِ بالکل زٔمیٖنی سوٚتھرِس پٮ۪ٹھ وۄنۍ واتٕنۍ، عوامس تام واتٕنۍ۔ تہٕ ییٚلہِ أسۍ یِتھۍ بٔڑۍ عہدٕ دار وٕچھوکھ، یِم چھِ یوٗجولی آسان ڈسکنیکٹڈ عوامس نِش۔ تہٕ مگر یہِ اکھ پہل یۄس یہِ گٔمٕژ چھِ عوام کی آواز، یتھ منٛز لیفٹیننٹ گورنر صٲب پانہٕ خطاب چھِ کران، لُکن سۭتۍ کنیکٹ چھِ کران، تتھ منٛز چھُ مےٚ وٕچھمُت کہِ اکھ ایپریشیٹ تہِ چھِ تِم کران تِمن لُکن، یِم زن تِم ان کی نظروں سے گزرے ہوں گے لوگ، جنہوں نے کچھ اس قوم کے لیے کچھ کیا ہوگا، اس تہذیب، اس ثقافت کے لیے کچھ کیا ہوگا، تو وہ ان کو اپریشیٹ کرتے ہیں، ایک ریکاگنیشن ان کو ملتا ہے۔ اور اس چیز سے یہ ہوتا ہے کہ ان کی حوصلہ افزائی ہوتی ہے اور ان کو آگے بڑھنے کی ایک ترغیب ملتی ہے۔ اور لوٗکن چھُنہ فکرِ تہِ تران کہِ أسۍ چھِ یِمن نظرن تل، یِہُنٛد سُہ، مطلب، ییٚمہِ ساتہٕ اکھ کمیونِکیشن گیپ چھِنہ یِوان، تَمہِ سۭتۍ چھِ واریاہ ایشوز کریٹ گژھان۔ مگر ییٚمہِ ساتہٕ یِتھ پہل گٔے on the part of administration, on the part of governance, تَمہِ ساتہٕ چھُ لوٗکن باسان، نہ، سٲنۍ کتھ تہِ چھِ وٲژمٕژ۔ گُڈ گورننس کا منشور ہی یہ ہے کہ we have to bridge the gaps, we have to fill the voids. And this is one of its own kind. This is one of the initiatives. Yes, yes. امہِ پتہٕ چھُ بیٛاکھ اکھ اہم پروگرام یُس ییٚتہِ پٮ۪ٹھ نشر چھُ سپدان، سُہ گوٚو من کی بات، یتھ منٛز وزیر یُس رٮ۪تہٕ چہِ لاسٹٕچ یۄس ٲخری آتھوار چھِ آسان، تَمی دۄہ چھُ اَمیُک کٲشُر ورشن تہِ ٹیلی کاسٹ گژھان۔ بِلکُل۔ اتھ منٛز تہِ چھُ یی زِ یۄس گورننس چھِ، سۄ چھِ بِلکُل ایٹ گراس روٗٹ لیولز، یعنی پوٗرٕ مُلکس منٛز یہِ کینٛژھا سرگرمی چھِ سپدان، یہِ کینٛژھا اہمیتُک حٲمِل کانٛہہ ایونٹ چھُ، کانٛہہ انسیڈنٹ چھُ، تتھ مُتعلق چھُ تبصرٕ یِوان کرنہٕ۔ تہٕ واریاہ لٹہِ چھُ تتھ منٛز یہِ تہِ کہِ فیوٗچر پلانز کیٛاہ چھِ اَسہِ، برونٛہہ کُن کِتھ کٔنۍ پکو أسۍ، منصوٗبہٕ سٲزی کِژھ چھِ اَسہِ، تہٕ ییٚمہِ رٮ۪تٕچ کارکردگی کِژھ روٗز اَسہِ، تتھ مُتعلق چھِ سٲنۍ مُلکٕکۍ وزیر اعظم منٛز خطاب کران، کمن ایسپیکٹن منٛز روٗدۍ أسۍ اصل، کتھ چھِ بہتری ہٕنٛز گُنجٲیش، تہٕ سۄ بہتری کِتھ کٔنۍ اَنو أسۍ، سُہ روٗٹ پلان تہِ چھُ تتھ منٛز یِوان مرتب کرنہٕ۔ مےٚ چھُ باسان، یہِ تہِ چھُ اکھ کنیکٹ، یہِ تہِ چھُ اکھ وابستگی بڑاوان۔ لُکن چھُ یہِ احساس گژھان کہِ نہ، سانٮ۪ن آلون تہِ چھُ کانٛہہ کان۔ واریاہ لٹہِ اگر تُہۍ وٕچھِو، واریاہ لٹہِ، مطلب، کٲشِر ییٚتہِ قومٕکۍ واریاہ یِم کھلٲڑۍ ٲسِن یا بیٚیہِ کانٛہہ یِہُنٛد کنٹریبیوٗشن چھُ روٗدمُت، تِہُنٛد ذِکر تہِ آیہِ واریاہ لٹہِ اتھ پروگرامس منٛز کرنہٕ۔ گوٚو، امہِ سۭتۍ چھِ ایپرِسیشن اکھ میلان، نہ، میٲنۍ کارکردگی، میٲنۍ کوٗشِش چھِ کتہِ تام بٹھِ کھسان، رتھِ کھسان۔ سو یہِ چیٖز تہِ چھُ، امہِ سۭتۍ چھِ انکریجمنٹ تہِ گژھان تہٕ امہِ سۭتۍ چھِ لوٗکھ نزدیٖک یِوان نظامس۔ امہِ سۭتۍ چھُ اکھ سُہ کمیونِکیشن گیپ برج اپ گژھان۔ بِلکُل۔ بیٛاکھ اکھ پروگرام چھُ، یتھ ناو چھُ ہم قدم۔ چوٗنٛکہِ سانہِ سماجٕکۍ چھِ تِم تہِ یتھ أسۍ ونان چھِ سپیشلی ایبلڈ لوٗکھ۔ حالانکہ أسۍ چھِ ونان کہِ جسمٲنی طور چھِ تِم ناخیز آسان، مگر تِم چھِنہٕ الگ اسہِ نِش کینٛہہ۔ تِمن چھُ آسان اللہ تعالیٰ ہن تیُتھ بِتُر دیُتمُت، تیُتھ کیلِبر دیُتمُت کہِ وقتہٕ وِزِ، وقتس چھِ گژھان عقل حٲران۔ کہِ تِمن چھِ أسۍ کوٗشِش کران کہِ مطلب، تِہنٛدۍ یِم پنٕنۍ ایشوز، تِہنٛدۍ تہِ چھِ کینٛہہ مسٲیِل، تِہنٛدۍ تہِ چھِ کینٛہہ معاملات، تِم تہِ یِن ایڈریس کرنہٕ۔ بیٚیہِ چھُ سمجھنے والی اکھ کتھ کہ ڈسیبلٹی ڈے پہ ہم ایسے اسپیشلی ایبلڈ لوگوں سے باتیں کرتے ہیں۔ ییٚلہِ پتہٕ تِہنٛز سٹوری أسۍ بوزان چھِ، ییٚلہِ پتہٕ تِہنٛدۍ تاثرات بوزان چھِ، تِہنٛدۍ مُشاہدات بوزان چھِ، تِمن چھِ بڑٕ بیسک آسان نا ایکسپیکٹیشنز، وہ نہیں چاہتے ہیں، کیازِ کہِ تِمن چھُ آسان اکھ سُہ دکہٕ لوٚگمُت زندگی منٛز، مطلب، یُس نہٕ زانٛہہ پتہٕ سُہ زخم بلہِ نہٕ زٕہٕنۍ۔ لیکن یہِ چھُ آسان تِمو، they have accepted this fact۔ پتہٕ چھِ یہِ سُہ ایکسیپٹ کٔرِتھ اکھ زندگی منٛز برونٛہہ کُن یژھان پکُن۔ مگر تِمن چھِ آسان بیسک کینٛہہ رِکوایرمنٹس، مطلب، اگر أسۍ بلڈنگ منٛز دٲخل چھُ سپدُن، اتھ خٲطرٕ گژھِ اکھ ریمپ آسُن۔ اگر أسۍ کُنہِ پبلک پلیسس پٮ۪ٹھ چھُ گژھُن، اگر أسۍ مارکیٹ چھُ گژھُن، سانہِ کنوینینس خٲطرٕ، اسہِ آرام فراہم کرنہٕ خٲطرٕ گژھِ تِم بُنیٲدی سہوٗلیژ آسٕنۍ ییٚتہِ میسر۔ تِمنٕے ہُنٛد اکھ سُہ احساس بیدار کرنہٕ خٲطرٕ چھِ أسۍ تِمن سۭتۍ کتھ باتھ کران، تِہنٛدٮ۪ن مُطالبن ہُنٛد خیال تھاوان، تہٕ پتہٕ تِمو پروگرام کو ذٔریعہٕ چھُ پتہٕ پالیسی میکرن تام تہِ سۄ کتھ واتان۔ تِم چھِ تمی حساب اقدامات تُلان، یُتھ زن یِہنٛزن ضروٗریاتن ہُنٛد گۄڈٕنیتھٕے چھُ ییٚمہِ ساتہٕ یِہنٛدۍ معاملات چھِ ایڈریس گژھان، یِم تہِ چھِ انکریج گژھان، نہ، سٲنۍ کتھ تہِ چھِ یِوان واتناونہٕ، اسہِ تہِ چھُ اکھ میٖڈیم ایویلیبل، ییٚمہِ ذٔریعہٕ سٲنۍ کتھ چھِ واتان۔ حالانکہ یِمن چھُ کُنہِ وِزِ باسان کہِ أسۍ چھِ آیسولیٹڈ ہی، یِمن چھُ پننہِ جایہِ آسان سُہ احساسِ کمتری ہیوٗ، مگر ییٚمہِ ساتہٕ یِتھۍ پروگرام نشر چھِ سپدان، ٹیلی کاسٹ سپدان، یا مارننگ شوَس منٛز چھِ أسۍ واریاہ لٹہِ ڈسیبلٹی ڈے یا بیٚیہِ کانٛہہ ڈے ٲسِن، یِہُنٛد یہِ کانٹریبیوٗشن چھُ آسان، أسۍ چھِ کوٗشِش کران تِمن دِمو دعوت۔ ریکاگنِشن میلہِ۔ مگر اکھ چیٖز چھُ یُس یِمن سۭتۍ کتھ کٔرِتھ، مطلب، مےٚ ژیوٗن، مےٚ احساس گوٚو کہِ اَسہِ کوٗتاہ پَزِ اللہ تعالیٰ شُکُر ادا کَرُن کہِ أسۍ کۭتیاہ پرٛوِلیج چھِ۔ اور یِم کۭتیاہ کنٹینٹڈ چھِ آسان۔ یِم کۭتیاہ کنٹینٹڈ چھِ، یِم کوٗتاہ حمد تہٕ شُکُر چھِ کران۔ مگر أسۍ چھِ ہمیشہِ آسان کہِ سُہ چھُ آسان، مطلب، جب بھی میں نے ان لوگوں سے بات کی تھرو مارننگ شو مان صٲب، بہٕ ٲسٕس آز تہِ أکِس جایہِ وَنان کہِ تُہۍ اگر وٕچھِو، یِم کوٗتاہ مطمئن چھِ آسان، یِم کوٗتاہ چھِ اللہ تعالیٰ ہَس کُن شُکُر آسان کران کہِ أسۍ ہسا، اور اس کے باوجود بھی، ڈسیبلٹی ہونے کے باوجود بھی، یہ جو ان سے بن پڑتا ہے، یہ کنٹریبیوٹ کر لیتے ہیں۔ بالکل صحیح۔ جیسے کہ آپ نے کہا کہ اچیومنٹس کی اگر ہم بات کریں، ریسنٹلی کٔر اَسہِ کَتھ یِمن سپیشلی ایبلڈ لُکن سۭتۍ، تِمو اوس تیوٗتاہ اچیو کوٚرمُت۔ بہٕ گوٚوُس شرمندٕ، مےٚ دوٚپ، اَسہِ چھِ نرِ زنٛگہٕ وارٕ کارٕ، أسۍ چھِنہٕ ہٮ۪کان سُہ ایفٲرٹٕے کٔرِتھ، اَسہِ چھِ تیٖژاہ کہالت کہِ، مگر یِمن سۭتۍ کَتھ کٔرِتھ، یِہٕنٛز سونٛچ، کیٛاہ چھِ اَتھ وَنان، ذہن نشیٖن کٔرِتھ چھِ اَکھ سۄ نٔو جِلا چھِ یِم بخشان، اَکھ سُہ نوٚو تلاطم چھُ وۄتلان أکِس اِنسانَس منٛز کہِ اَسہِ کوٗتاہ شُکُر گُزار پَزِ روزُن پنٛنِس پروردِگارَس۔ بِلکُل۔ بیٛاکھ پروگرام چھُ کہِ اگر أسۍ ییٚتِچ کٔشیٖرِ ہٕنٛز کَتھ کَرو، أسۍ چھِ وٕچھان کہِ کٔشیٖرِ ہُنٛد پَتھ کال ٲسۍتَن، اَز کال ٲسۍتَن، کوٗتاہ بختاوار تہٕ کوٗتاہ بُرٕدبار چھُ۔ تہٕ ییٚمہِ ساتہٕ أسۍ فنہٕ حوالہٕ کَتھ کَران چھِ، فنکارَن ہٕنٛدِ حوالہٕ کَتھ کَران چھِ، ییٚتیُک ہینٛڈی کرٛافٹس یُس ییٚتیُک چھُ، سُہ کوٗتاہ رِچ چھُ۔ اَمہِ حوالہٕ اوس اَزلے اَسہِ بخت بجر۔ آ، اَمہِ حوالہٕ اوس مگر شاید ہیٚکۍ نہٕ أسۍ تَتھ تحفظ تِتھ کٔنۍ فراہم کٔرِتھ کینٛہہ۔ بِلکُل، بِلکُل۔ اَتھ چھُ اَکھ شعر کہِ اَسہِ زَن پوش نہٕ نالے مٲر تہٕ زٲنہٕ وِلاس۔ اَسہِ زَن پوش نہٕ نالے مٲر تہٕ زٲنہٕ وِلاس، پَتہٕ گوٚو توتہِ چھِ بڈشاہ سٕنٛدۍ زُرۍ بختاوار۔ کیا بات ہے۔ پٔزۍ پٲٹھۍ چھِ أسۍ بختاوارٕے، کیونکہ ییٚمہِ ساتہٕ أسۍ پنٛنِس توٲریٖخَس سام ہٮ۪وان چھِ، ییٚمہِ ساتہٕ أسۍ پنٛنِس پَتھ کالَس سام ہٮ۪وان چھِ، اَسہِ چھُ فِکرِ تَران کہِ أسۍ چھِ یقیٖناً ٲسۍمٕتۍ ڈٮ۪کہٕ بٔڑۍ اَمہِ حوالہٕ۔ حالانکہ وۄنۍ چھِ کُنہِ وِزِ ییٚمہِ ساتہٕ أسۍ پرٛزنٹ سِنیریو وٕچھان چھِ، موجوٗد صوٗرتحال، کوتٲہی چھِ واریاہ زیادٕ، سۄ قدٕر کٔر نہٕ اَسہِ اَتھ کینٛہہ، یۄس اَسہِ پَزِ ہا کَرٕنۍ۔ یا آرٹِزنَن ہٕنٛز تہِ شِکایت آسان ہمیشہِ یِہے کہِ اَسہِ نہ حظ وٲژ نہٕ سۄ، مطلب، قدٕر وٲژ نہٕ کینٛہہ، قدٕر دان چھِنہٕ أسۍ میلان کینٛہہ، ییٚمِکۍ أسۍ مُستحق چھِ۔ بِلکُل صحیح، یِم چھِ پَنُن، یِم سٲنۍ دستکار چھِنہ، گۄڈٕنٮ۪تھ چھِ ییٚتہِ واریاہ قٕسمٕکۍ دستکٲری، مگر پَتہٕ یِم دستکار چھِ، یِم چھِ پَنُن أچھَن ہُنٛد گاش راورٲیِتھ اَکھ تیُتھ شاہکار بَناوان، یَتھ نہٕ کٕہٕنۍ مُتبٲدِل چھُ آسان۔ پَتہٕ گژھِ یِمَن اَکھ سُہ رِکاگنِشن میلٕنۍ، یِمَن گژھِ اَکھ سُہ اَتھ وقار میلُن، اَکھ عزت معاشرَس منٛز میلُن۔ بیٚیہِ ساروی کھۄتہٕ بوٚڑ چیٖز، یۄس رِنیوٗمریشن أسۍ دِوان چھِ یِمَن، سُہ گژھِ آسُن تیوٗتاہ کہِ یہِ گژھِ پَنٕنۍ ضروٗریات زِندگی ہٮ۪کُن۔ تُہۍ وٕچھِو، واریاہو آرٹِزنو ییٚلہِ اَسہِ سۭتۍ کَتھ تہِ کٔر مارنِنگ شو تھرٛوٗ، تُہۍ وٕچھِو کہِ ییٚمہِ ساتہٕ أسۍ پرُژھ تِمَن، تُہُنٛدۍ شُرۍ کیٛازِ چھِنہٕ اَتھ سۭتۍ وابستہٕ؟ کیونکہ واریاہَن آرٹِزنَن ہٕنٛدۍ شُرۍ چھِنہٕ وۄنۍ سُہ کار کَران کینٛہہ۔ تِم چھِ وَنان، وۄنۍ حظ چھُ روزگارُک وسیٖلہٕ چھُ سارنٕے ژھانٛڈُن۔ مطلب، یِم چھِنہٕ تیوٗت سیٹِسفاے کینٛہہ، یِہُنٛد زِندگی ہُنٛد سُہ اوزکہٕ چھُنہٕ تیوٗت میلان اَمہِ ذٔریعہٕ کینٛہہ۔ تِم گٔے ڈایوٲرٹ، تِم گٔے باقیَن باقیَن، مطلب، کارَن، مطلب، لیکن آپ کو ایک بات سن کے خوشی ہوگی، ابھی کچھ اہم اقدامات حکومتی سطح پہ بھی اٹھائے گئے اور نجی سطح پہ بھی لوگوں نے اٹھائے گئے۔ یِم آرٹِزن چھِنہ، یِم بنے وۄنۍ پانہٕ آنٹرپرینرس۔ یِمو لوگ پانہٕ مارکیٹنگ کرٕنۍ، پروموشن کرٕنۍ پننٮ۪ن یِمن اتھٕ کامٮ۪ن۔ اگر تُہۍ ریٖسنٹلی وٕچھِو، فیفا ورلڈ کپ گوٚو، فٹ بال ورلڈ کپ، خبر تۄہہِ پٔروا سا نِوٕز، بہٕ ٲسٕس راتھٕے پران۔ تُہۍ وٕچھِو، فیفا ورلڈ کپس منٛز گوٚو کشمیٖری پشمیٖنا شال اوس آمُت ٹرانسفر کرنہٕ۔ تُہۍ وٕچھِو، یُس VIP ین دِنہٕ آو، سُہ آو کٲشُر پشمیٖنہٕ شال تِمن یی ونان، یہِ چھُ اکھ گلوبل مارکیٹ، اتھ ما چھُ کانٛہہ، مطلب، ریٖجن یا یہِ چھُ کانٛہہ لوکیلٹی سپیسفک۔ اتھ چھُ مارکیٹ ووٚتھ۔ صرف چھُ اَسہِ یہِ کَرُن کہِ اَسہِ چھُ تھوڑا بہت وۄنۍ پَنٕنۍ سونٛچ اَتھ مُتعلِق چینج کَرٕنۍ۔ اوترٕ ٲسۍ أسۍ أکِس آرٹِزنَس سۭتۍ کَتھ کَران، دوٚپُن، یہِ حظ اورٕ ڈِمانڈ آسہِ، تَمہِ حِسابہٕ چھُ اَسہِ وۄنۍ پَتہٕ پنٛنِس کارَس منٛز جِدت اَنٕنۍ۔ تٔمۍ اوس قٲلیٖن کامہِ منٛز ٲسۍ تِم پینٹِنٛگ بَنٲومٕژ۔ تٔمۍ اوس شال، کٲنی شالَس منٛز پینٹِنٛگ بَنٲومٕژ۔ تہٕ سُہ وٕچھِتھ گوس بہٕ دنٛگ تہٕ سۭتۍ سۭتۍ اَکھ آش تہِ میلے کہِ نہ، یُس أسۍ وَنان چھِ کہِ مُستقبِل چھُ اَتھ منٛز مایوٗس کُن، تہِ چھُنہٕ کینٛہہ۔ یِم نٔے یِم اَتھ سۭتۍ آرٹِزنز مُنسلِک چھِ وۄنۍ سپدان، انہوں نے یہ بیڑا اٹھایا ہے، انہوں نے یہ ذمہ لیا ہے۔ جی، انہوں نے یہ ذمہ لیا ہے کہ ہم خود اس کو پروموٹ کریں گے، خود اس کی مارکیٹنگ کے لیے جو ہے اقدامات اٹھائیں گے، تاکہ یہِ کار، یہِ کسب، یہِ پھلہِ، اتھ میلہِ بیٚیہِ سُے وۄتہٕ بو تہٕ اتھ میلہِ ترویج تہٕ ترقی۔ امی حوالہٕ چھِ سٲنۍ کوٗشِش تہِ چھِ دوٗردرشنٕچ روزان کہِ اتھ میلہِ وۄتھٕ بو، اَمِکۍ معاملات گژھن ایڈریس۔ اَمہِ حوالہٕ چھِ أسۍ پروگرام ییٚتہِ چلاوان فن تہٕ فنکار۔ سُہ چھُ أتھۍ سپیسفکلی چھِ یِمن معاملن مُتعلق یہِ پروگرام، یتھ منٛز فنکارن تہِ دعوت دِوان چھِ، تِم چھِ پننِس فنس مُتعلق اَسہِ زٲنیاب کران۔ بیٛاکھ اکھ اہم پروگرام، کیازِ کہِ کٔشیٖر چھِ پوٗرٕ دُنیاہَس منٛز اکھ ٹوٗرِسٹ ڈیسٹِنیشن ماننہٕ یِوان، یوٚت زَن پوٗرٕ دُنیا پٮ۪ٹھ سیاح یِوان چھِ تہٕ ییٚتِکۍ یِم دِل فریب منظر چھِ، یِہُنٛد لطف چھُ تُلان۔ تہٕ کیٛاہ چھِ اَتھ وَنان، اَتھ مُتعلِق یِم سیاح یور یِوان چھِ، یِہِنٛدۍ کیٛاہ تاثُرات چھِ آسان، یِم کوٗتاہ فیسِنیٹ چھِ گژھان ییٚتِچ بیوٗٹی وٕچھِتھ؟ بیٚیہِ اگر کینٛہہ بدگُمٲنی تہِ آسہِ کٲنٛسہِ، سۄ تہِ چھِ ییٚتہِ کلیرِفاے گژھان، سۄ تہِ چھِ دوٗر گژھان۔ یِمن سۭتۍ چھِ أسۍ کَتھ باتھ کران ٹوٗرِسٹ میگزیٖن پروگرامس منٛز تہٕ یِہِنٛدۍ تاثُرات زانان، ان کے تھاٹس ہم سنتے ہیں اور یہ کتنا انجوائے کرتے ہیں۔ ڈفرنٹ مقامات پہ جا کے ہماری ٹیم جاتی ہے وہاں پہ اور پھر ان سے انٹریکٹ کرتی ہے اور یہ جاننے کی کوشش کرتی ہے کہ کیا ان کی رائے ہے اور کہاں پہ ہمیں اور امپروومنٹ کی ضرورت ہے، تاکہ یہ جو ٹورزم پوٹینشل ہے، انفائنائٹ ٹورزم پوٹینشل، ہم بار بار یہ کہتے ہیں، بہت ساری انڈسٹریز میں بہت سارا پوٹینشل ہے، لیکن ہم اس پوٹینشل کو ریئلائز نہیں کر پا رہے ہیں، ایکچولائز نہیں کر پا رہے ہیں، کہیں نہ کہیں کمی کوتاہی رہ جاتی ہے۔ میرے ریسنٹلی ایک فرینڈ نے جو ہے، انہوں نے بھی انجینئرنگ کی وغیرہ، پھر جابس کے سلسلے میں سیٹسفیکٹری جاب نہیں ملی، then he shifted to tourism۔ انہوں نے کہا کہ یہاں پہ ٹورزم کا مطلب صرف ہم یہ سمجھاتے ہیں لوگوں کو کہ ان صحت افزا مقامات کی آپ سیر کیجیے، لیکن اگر ہم ان کو، یِتھ کٔنۍ سانہِ اَتھٕ کامہِ چھِ، اگر یِمن اَتھ متعلق تہِ زان دِمو، یِم ییٚتہِ اہم مقامات چھِ، جیسے پلگرمیج ٹورزم کا یہاں پہ بہت پوٹینشل ہے، اگر ہم اس جانب لوگوں کی توجہ مبذول کرائیں تو وہاں سے بھی ہم پیسہ بھی کما سکتے ہیں اور لوگوں کو اس بات کا احساس دے سکتے ہیں کہ یہاں پہ ٹورزم کے حوالے سے کتنا زیادہ یقیناً اگر سرکار کی جانب سے بھی ہم دیکھتے ہیں، نئی نئی کچھ ایکسپیریمنٹس کیے جاتے ہیں اس کو پروموٹ کرنے کے لیے۔ نئی ٹورزم ڈیسٹینیشنز کا وجود عمل میں لایا جاتا ہے۔ ایگزیکٹلی، اور مور امپورٹنٹلی کچھ نئی نئی چیزیں، نئی نئی ایکسپیریمنٹس، نئی نئی، تاکہ یہاں پہ بھی جو لوگ رہتے ہیں اور باقی دنیا کے باقی ممالک سے جو یہاں لوگ آتے ہیں، ان کے لیے بھی کچھ رچ ایکسپیرینس، یہ مقامات کے علاوہ بھی بہت ایسے ایکسپیرینسز لے کے وہ جائیں جو نئی ہو اور جو ایٹ پار ہو، کہ مطلب آپ دیکھیں محکمے کی جانب سے یا سرکار کی جانب سے بہت ایسی کوششیں کی جاتی ہیں۔ ہم دیکھ رہے ہیں، آئے دن ہم نے دیکھے بہت MoUs sign کیے گئے تاکہ نئی نئی چیزیں آ جائیں۔ اور آپ دیکھیے کہ بالی ووڈ کا جو فلم شوٹنگ کا جو سلسلہ ہے، ایڈ شوٹس کا جو سلسلہ ہے، بہت ہی، وہ کہتے ہیں نا کہ it's at like extreme now۔ بالکل صحیح۔ اور یہاں پہ جیسے آپ نے فلم شوٹنگز کا ذکر کیا، ییٚتہِ یُس فلم میکنگ منٛز پوٹینشل چھُ، یُس یِم نوجوان ییٚتہِ سینماٹوگرافرز چھِ، پروڈکشنس سۭتۍ وابستہٕ چھِ، تِمن تہِ چھِ اکھ اپرچونٹی میلان، تِمن تہِ چھُ اکھ موقعہٕ میلان کہِ یِم نیٚبرِم کرو چھِ، یِمن جدید ٹیکنالوجی چھِ، یِمن منٛز کرافٹ چھُ، یِمن چھُ نو how film making, یِمن چھُ اکھ ایکسپوجر تِمن سۭتۍ میلان، یِمن چھُ انٹریکٹ کرنُک تِمن سۭتۍ موقعہٕ میلان۔ خٲر، اوس یہِ ٲخری پروگرام ییٚمہِ ؤریُک، مطلب، یُس 2022س منٛز اَسہِ ٹیلی کاسٹ کوٚر۔ ناظرین محترم، یہ تو تھا خیر آج اس سال میں ہم نے کیا کیا پروگرامز آپ تک پہنچائے، لیکن صرف اتنا ہی نہیں ہے۔ آپ ضرور یہ جاننا چاہیں گے کہ مستقبل کے لیے in addition to these programs ہم نے کیا کچھ رکھا ہے، ہم کیا کچھ آپ تک پہنچانے والے ہیں، تو اس بارے میں ضرور ہم آپ کو جانکاری دیں گے۔ ثمرین دیدی، آپ کو بھی ایکسائٹمنٹ ہوگی کہ آگے کیا پروگرامز ہیں، بالکل، کیونکہ نیا سال آنے والا ہے، نئے سال کا جو استقبال ہم کریں گے نئی امید کے ساتھ، نئے یقین کے ساتھ، نئے خیالات کے ساتھ۔ آبویسلی، کہتے ہیں نا کہ جو ہر سال، یہ سال بھی بیت جائے گا، خراب یادیں، اچھی یادیں لے کر، لیکن ضرورت اس بات کی ہے کہ خراب یادوں کو پیچھے چھوڑا جائے، آنے والے بہتر کل کی امید رکھی جائے۔ اور یہی امید جو ہے انسان کی زندگی میں ایک وہ ایسنس کریٹ کرتا ہے۔ چونکہ ہم نے ابھی تک ذکر کی کہ 2022 میں کون کون سے پروگرامز یہاں سے ٹیلی کاسٹ ہوئے۔ اب ہم ان پروگرامز کی ذکر کریں گے جو انشاءاللہ نئے سال میں یہاں سے ٹیلی کاسٹ ہوں گے، ایڈ آن ان کے پروگرامز کے علاوہ بھی، کیونکہ جیسے آپ نے کہا کہ کوشش ہماری یہی رہتی ہے کہ لوگوں کے جو ایکسپیکٹیشنز ہیں اس ادارے کے ساتھ، ان ایکسپیکٹیشنز، ان توقعات کا خیال رکھا جائے۔ اور یقیناً جس طریقے سے ایک رشتہ ہے، وہ اٹوٹ رشتہ ہے ہمارے ناظرین اور ہم سب، وہ مزید مستحکم اور مضبوط اور محفوظ بنایا جائے۔ اور کوشش ہم کرتے ہیں، کیونکہ ہم کوشش کرتے ہیں کہ ود جو نئے زمانے کے، نئے وقت کے تقاضے ہوتے ہیں، ان تقاضوں کا خیال رکھا جائے اور نئے فلیور کے ساتھ، نئے نئے ایکسپیریمنٹس کے ساتھ نئے پروگرامز ٹیلی کاسٹ کرنے کی ہم کوشش کریں گے۔ اگر ہم ایک ڈش کی بات کریں، وہ تبھی ٹیسٹی کہلاتی ہے جب اس میں مختلف ذائقے ہوں، انگریڈینٹس، ان کی ہم آہنگی ہو۔ ایگزیکٹلی۔ تو وہی ذائقہ جو ہے یہاں کی نشریات میں ڈالنے کے لیے کچھ نئے پروگرامز بھی ہم انشاءاللہ 2023 میں اپنے ناظرین تک پہنچائیں گے، جس میں سے سر فہرست ایک پروگرام ہے سنگنگ سٹار آف J&K۔ بالکل۔ موسیقی کے حوالے سے اگر جو ہمارے نوجوان ہیں وہ ٹیلنٹڈ ہیں، ہم یہاں پہ دیکھتے ہیں کہ کٲشرِس یتھ موسیقی کوٗتاہ وۄتھٕ بوٚد دیُت نوجوان کلاکارو۔ تِم چھِ نَوِ دُنہٕ بناوان، نَوِ آیہِ پیش کران، نوٚو انہار دِوان سانٮ۪ن پرٛانٮ۪ن بٲتَن، یُس سانیو گۄنماتو چھِ آسان رینڈر کٔرمٕتۍ، تِم چھِ تَتھ نٔو جِلہ بخشان، نوٚو طرح دِوان۔ ملینز منٛز ویوز چھِ آسان۔ بالکل صحیح۔ بالکل، یہِ چھِ خۄش آیند کَتھ۔ اور یقیناً ییٚمہِ ساتہٕ أسۍ اَمِچ کَتھ چھِ کران، بہٕ ٲسٕس اوترٕ، چوٗنٛکہِ بہٕ چھَس اَتھ زبٲنۍ سۭتۍ وابستہٕ، اوترٕ ٲسٕس بہٕ بَچَن پَرناوان، مےٚ پوٚژھ اَمہِ برونٛٹھ تہِ ٲسۍ أسۍ کینٛہہ کینٛہہ بٲتھ گٔے وۄنۍ، مطلب سُہ واریاہ زیادٕ یَتھ ویورشِپ چھِ اَمہِ برونٛٹھ تہِ، لیکن ییٚمہِ ساتہٕ اَتھ وۄنۍ نوٚو ٹیسٹ آو دِنہٕ، نوجوان، تُہۍ وٕچھِو گاڑٮ۪ن منٛز تہِ چھِ آسان چلان، ییٚتہِ أسۍ گژھو تَتہِ چھِ آسان چلان، اِوٕن زبانہِ زد عام چھِ، حالانکہِ اَمہِ برونٛٹھ تہِ یہِ کلام چھُ آسان واریاہ برونٛہہ وَننہٕ آمُت، مگر چوٗنٛکہِ اَتھ یُس یہِ نوجوان پُے نوٚو ٹچ چھِ دِوان، کیونکہ نَیہِ ٹیسٹ حساب، نَیہِ فلیور حساب یِم ایکسپیرمنٹس کران چھِ، اَمہِ سۭتۍ چھِ یِم مقبوٗل گژھان۔ زیادہ ایکسیپٹیبل۔ بیٚیہِ چھُنہ فنون کے متعلق ایک بات جو ہے بہت صحیح کہی ہے کسی نے کہ جب تک آپ فنون میں جدت نہیں لائیں گے، جب تک نوجوانوں کی وابستگی فنون کے ساتھ نہیں ہوگی، تب تک یہ فنون جو ہے آگے نہیں بڑھیں گے۔ بالکل۔ تو اسی چیز کو ملحوظ رکھتے ہوئے ہم، کیونکہ ان آرٹسٹ کی ایک شکایت ہوتی تھی، ٹیلنٹ تو ہم میں ہے، لیکن پلیٹ فارم نہیں ہے۔ ہمیں اپنے ٹیلنٹ کو شو کیس کرنے کے لیے ایک ایسا پلیٹ فارم چاہیے جہاں پہ ہم اپنے ناظرین تک پہنچیں، آڈینسز تک پہنچیں، ہمیں ایک ریچ ملے۔ تو اسی چیز کو جو ہے ذہن میں رکھتے ہوئے سنگنگ سٹار آف J&K ایک جو ہے شو تشکیل دیا گیا، جس میں سنگنگ ٹیلنٹ سامنے آئے گا، نئے سنگرز سامنے آئیں گے۔ یہ ایک سنگنگ کمپٹیشن ہے۔ اَمہِ برونٛٹھ تہِ چلیو دوٗردرشن پٮ۪ٹھ سنگنگ کمپٹیشن، that is مِلے سُر۔ مِلے سُر، ییٚمہِ منٛز کۭتیاہ زبردست شازیہ بشیر، بالکل، شازیہ بشیر۔ She is a product of مِلے سُر۔ مِلے سُر، بالکل۔ یِتھَے پٲٹھۍ چھِ بیٛاکھ اکھ اَمی، مطلب، یِژھٕے ہِش بیٛاکھ پہل سنگنگ سٹارز آف J&K، یَتھ منٛز مُختٔلِف یِمن موسیقی سۭتۍ لَے چھِ، یِمن اکھ مۄدُر تہٕ خۄش لہن آواز چھِ، تِمن یِن آڈیشن نِنہٕ۔ تو امید ہم یہی کریں گے کہ ہمیں نئے نئے سنگرز ملیں، بڈنگ جو ٹیلنٹ ہے ہمارا، اور ایسے سنگرز ملیں جو پھر یہاں کی موسیقی کو آگے بڑھائیں، جو یہاں کی موسیقی کا ایسنس ریٹین کر پائیں اپنی کوششوں میں۔ کیازِ کہِ واریاہ بٲتھ چھِ تِتھۍ تہِ نٔوۍ یِوان، یِم زَن کیٛاہ چھِ اَتھ وَنان، اَسہِ باسٲنی چھِنہٕ یِم چھا کٲشِرۍ بٲتھ کہِ یِم چھِ پٲرِم بٲتھ۔ تہٕ ایسنس گژھن تِم ہٮ۪کٕنۍ نہ، تَمیُک چھُ بَڑٕ خیال تھاوُن۔ تہٕ بیٛاکھ پروگرام یُس أسۍ انشاءاللہ 2023 منٛز ٹیلی کاسٹ کرو، سُہ گوٚو لوک رنگ۔ چوٗنٛکہِ یُس یہِ پروگرام چھُ، یُس ییٚتیُک لُکہٕ ادب چھُ، یا یَتھ أسۍ فوک لور وَنان چھِ، لُکہٕ ادبس سۭتۍ چھِ سٲنۍ رٮ۪وایت وابستہٕ، سون پتھ کال وابستہٕ۔ تِمن پروگرامن ہٕنٛز ذِکر، تِمن پروگرامن ہٕنٛز ترجمٲنی خٲطرٕ کرو أسۍ بیٛاکھ اکھ پروگرام ٹیلی کاسٹ، یَتھ ناو چھُ لوک رنگ، یُس folk music, dance tradition, Jammu Kashmir لداخُک یُس یہِ فوک لور چھُ، لُکہٕ ادب چھُ، یَتھ منٛز ڈانس چھُ، یَتھ منٛز الگ الگ ٹریڈِشن چھِ، یَتھ منٛز الگ الگ آکار تہٕ انہار چھِ، کیونکہ پرٛٮ۪تھ کُنہِ قومس تہٕ پرٛٮ۪تھ کُنہِ زبٲنۍ چھُ پنُن لُکہٕ ادب آسان۔ کوٗشِش کرو کہِ اَمہِ پروگرام ذٔریعہٕ گژھن یِمن چیٖزن ہٕنٛز نُمٲیندگی سپدِ، لُکہٕ ادبٕچ نُمٲیندگی سپدِ، مُختٔلِف ڈانس ٹریڈِشن چھِ، بعضے تِم جوٚمِکۍ چھِ، لداخٕکۍ چھِ یا کٔشیٖرِ ہٕنٛدۍ، تِمن ہٕنٛز نُمٲیندگی تہٕ تِم یِن پیش کرنہٕ۔ میلہِ اکھ پلیٹ فارم۔ بالکل۔ بیٛاکھ اکھ پروگرام، پشتو زبان بولن وٲلۍ تہِ چھِ ییٚتہِ آبٲدی اکھ، یۄس پشتو زبان بولان چھِ، تہٕ تِمن تہِ اکھ ریکاگنِشن دِنہٕ خٲطرٕ، اکھ اتھ زبٲنہِ ترویج تہٕ ترقی دِنہٕ خٲطرٕ چھُ اکھ اہم پروگرام نندارا، یُس أسۍ ییٚتہِ پٮ۪ٹھ نشر کرو انشاءاللہ 2023 منٛز تہِ۔ تتھ منٛز آسہِ یی، یہِ ثقافتٕچ نُمٲیندگی، تِہنٛدٮ۪ن رِچوَلن ہٕنٛز، ٹریڈِشنن ہٕنٛز، تِہُنٛد رہن سہن، تِہُنٛد تشخص، تمیُک یی تتھ منٛز ذِکر۔ تِمن تہِ میلہِ امہِ پروگرام کہِ ذٔریعہٕ اکھ ریکاگنِشن۔ بِلکُل، یِتھ پٲٹھۍ تۄہہِ ذِکر کوٚر نا، سون مُستقبِل، سانہِ مُستقبِلٕچ ذِمہٕ دٲری چھِ آسان نوجوان پُیہِ پٮ۪ٹھٕے۔ بِلکُل۔ تِم کُنہِ تہِ فیٖلڈَس سۭتۍ وابستہٕ ٲسِن۔ بیٛاکھ اَکھ پہل، یُس اَکھ اِنِشیٹِو تُلہِ دوٗردرشن اِنشاءاللہ، تہٕ 2023 منٛز کَرِ اَکھ نَوِ رنٛگُک تہٕ نَوِ انہارُک پروگرام پیش، that is youth programme. یہِ آسہِ مگر یوٗتھ میوٗزِکل گرُپَن پٮ۪ٹھ مبنی۔ یوٗتھ میوٗزِکل گرُپس یِم ڈِفرنٹ چھِ، نوجوان پُیَن ہٕنٛدۍ یِم میوٗزِکل بینڈ بنان چھِ، گرُپس آمٕتۍ چھِ پسِ منظرس، چاہے جوٚمِچ کتھ کرو، کٔشیٖرِ ہٕنٛز کتھ کرو یا لداخٕچ کتھ کرو، تِمن ہٕنٛدۍ یِم میوٗزِکل بینڈس آیہِ، أسۍ چھِ وٕچھان مُختٔلِف بینڈس چھِ واریاہ بینڈس چھِ، بیٚیہِ چھِ واریاہو فوک آرٹسٹو پنٕنۍ پارٹی بنٲومٕژ۔ تِم چھِ پرفارم کرنہِ گژھان، مُختٔلِف سٹیجن پٮ۪ٹھ پرفارم کران۔ أسۍ تہِ تھاوو تِمن یہِ سٹیج آیتن، یُتھ زن تِم پننہِ فنُک مُظٲہرٕ ہٮ۪کن کٔرِتھ۔ وۄنۍ سپدے سارنٕے ہٕنٛز کتھ، مگر بچن ہٕنٛز آسہِ شکایت کہِ سون چھُنہٕ ذِکرٕے کُنہِ۔ بِلکُل۔ اسہِ خٲطرٕ کُس خاص پروگرام کرِ ڈی ڈی کٲشِر نشر؟ تہٕ مطلب، بہٕ ونہٕ، یِمن پروگرامن سۭتۍ ٲس اکھ لیگسی وابستہٕ۔ چاہے أسۍ بامن پروگرامٕچ کتھ کرو، یُس کٲشِر پٲٹھۍ نشر اوس سپدان، یا پھر شگوفے کا ذکر کریں، جو کہ اردو زبان میں ٹیلی کاسٹ ہوتا تھا۔ اور نہ صرف ٲسۍ وٕچھان، میرا ایک تجربہ ہے کہ مجھے اپنے ماموں نے، جب میں بہت چھوٹا تھا، بامن پروگرام میں انہوں نے مجھے پارٹیسپیٹ کرایا۔ پھر جب مجھ سے وہ اینکر آئی اور انہوں نے مجھ سے میرا نام پوچھا، مےٚ اوسُکھ واریاہ نا کوٚرمُت، پویم وویم ٲس مےٚ تھٲومٕژ یاد کٔرِتھ۔ مگر ییٚلہِ پتہٕ سُہ کیمرا مےٚ پٮ۪ٹھ پین گوٚو تہٕ پتہٕ پرُژھ مےٚ تٔمۍ یَتھ لایِو ناو، مےٚ گوٚو سورُے مٔشِتھ، نہ چھُ مےٚ ناوٕے اَتہِ تگان وَنُن تہٕ نہ چھُ مےٚ سۄ پویمٕے پَتہٕ تگان وَنٕنۍ۔ لیکن یہ ہے کہ ان بچوں میں بھی چھپے بہت سارے ہنر ہوتے ہیں۔ بالکل۔ کسی میں رینڈرنگ کا ہنر ہوتا ہے، بولنے کا ہنر ہوتا ہے، کسی میں لکھنے کا ہنر ہوتا ہے، چاہے ٹوٹی پھوٹی ہی کوششیں ہی سہی۔ فرایٹ تہِ چھُنہ مۄکلان، مطلب، سٹیج فرایٹ۔ ییٚمہِ ساتہٕ تُہۍ لۄکچارَس منٛز یہِ فرایٹ مۄکلٲیِو، تَمہِ پَتہٕ ییٚمہِ ساتہٕ تۄہہِ انشاءاللہ ایکسپوجر اَکھ میلان چھُ، ییٚمہِ ساتہٕ تُہۍ بٔڑۍ چھِو گژھان، پَتہٕ چھُ سُہ سٹیج فرایٹ چھُنہٕ روزان کینٛہہ، تِکیٛازِ سُہ چھُنہٕ ایکسپوجر ہوٚتی آسان مِلیومُت۔ واریاہو سکوٗلو تہِ کٔر یہِ کوٗشِش، وٕنکیٚن یِم اَسہِ ییٚتہِ نامور سکوٗل چھِ، تِمو کٔر کوٗشِش، یُس یہِ میٖڈیا ایکسپوجر چھُ، یہِ دِمو بَچَن گۄڈَے۔ تِمو کٔرۍ ریڈیو سٹیشنز پنٛنٮ۪ن سکوٗلَن منٛز قٲیِم۔ بِلکُل۔ تِمو کٔرۍ کیمرا سیٹ اپس قٲیِم، یُتھ زَن تِمن پگاہ کیمرا فیس کرُن تگہِ۔ اگر تُہۍ وٕچھِو، واریاہ آرٹسٹ چھِ تِم تہِ، یا واریاہ اینکرز چھِ تِم تہِ، واریاہ ہوسٹس، تِم چھِ وَنان، أسۍ حظ ٲسۍ بامن پروگرامس منٛز یِوان، جیسے آپ نے کہا کہ میں، لیکن آج دیکھیں، آج آپ کہاں پہ ہیں۔ سو یہِ پروگرام یُس چھُ، یہِ تہِ چھِ پہل کہِ بچن دِمو سُہ ایکسپوجر، اگر ٹوٗٹی فوٗٹی تہِ ؤنۍ تن پتہٕ اورُک یورُے بچہِ، مگر تِمن چھُ سُہ سٹیج فرایٹ مۄکلان، بیٚیہِ چھُ سُہ کیمرا فیس کرنُک اکھ حوصلہٕ میلان تِمن کہِ یہِ پروگرام اوس بیٚیہِ بدقسمتی کووِڈ کہِ سببہٕ اوس ذرا گوٚمُت، کیٛاہ چھِ واریاہ پروگرام ہیٚکۍ نہٕ أسۍ ٹیلی کاسٹ کٔرِتھ۔ اَتھ پروگرامَس سۭتۍ تہِ سپدیو تی، مگر انشاءاللہ کرو أسۍ یہِ ریوایو، بیٚیہِ واتناوو یِم پروگرام سانٮ۪ن بچن تام، سانٮ۪ن ناظریٖنن تام۔ بچن ہٕنٛدِ حوالہٕ چھُ مےٚ اکھ شعر پٮ۪وان یاد، جو اس پروگرام کا وہ کریں گے نا، اس شعر سے اس پروگرام کا احاطہ ہم کریں گے کہ بچوں کے ہاتھوں کو چاند ستارے چھونے دو، دو چار کتابیں پڑھ لیں گے تو ہم جیسے ہو جائیں گے۔ ایک اور شعر اسی ضمن میں کہ بہت حسرت سے انسان بچپنے کو یاد کرتا ہے۔ ہائے، واہ واہ۔ بہت حسرت سے انسان بچپنے کو یاد کرتا ہے۔ یہ پھل پک کر دوبارہ چاہتا ہے خام ہو جائے۔ لیکن بچپن تو آتا نہیں دوبارہ، لیکن یادیں جو ہیں بچپن کی، وہ آپ کو بہت خوش کرتی ہیں، بہت باعث مسرت کچھ یادیں ہوتی ہیں جن کو آپ پوری زندگی ریجوائس کرتے ہیں۔ اور مےٚ چھُ باسان، یِہوٚے اکھ پیٖریڈ چھُ، یِہوٚے اکھ فیز چھُ لایفہِ ہُنٛد، ییٚمہِ ساتہٕ تُہۍ کُنہِ تہِ بے غم چھُو آسان، ییٚمہِ ساتہٕ تُہۍ، مطلب، یُس سُہ گولڈن، حالانکہ شُرۍ لٲزی منٛز چھُنہٕ یہِ فِکرِ تران، مگر ییٚمہِ ساتہٕ اِنسان یَتھ پڑاوَس پٮ۪ٹھ پَتھ کُن وٕچھان چھِ، پَتہٕ چھُ دَپان، یہِ دور کوٗتاہ خوٗبصوٗرت اوس۔ تہٕ ییٚمہِ ساتہٕ أسۍ ووٚن زبانن ہٕنٛز کَتھ، اَسہِ سارنٕے چھِ پَتہ کہِ ییٚمہِ ساتہٕ أسۍ ییٚتِچ کٔشیٖرِ ہٕنٛز کَتھ کَرو، یوٗ ٹی یِچ کَتھ کَرو، ییٚتہِ چھِ مُختٔلِف زبانہٕ بولنہٕ یِوان، ییٚتہِ چھِ ملٹی لِنٛگوَل سوسایٹی چھِ أسۍ، کیونکہ ڈِفرنٹ زبان، مُختٔلِف زبانن سۭتۍ چھِ لوٗکھ وابستہٕ۔ تہٕ دوٗردرشنٕچ تہِ چھِ پہل کہِ پرٛٮ۪تھ کُنہِ زبٲنۍ ہٕنٛز ترجُمٲنی سپدِ، پرٛٮ۪تھ کُنہِ زبٲنۍ ہٕنٛز کَتھ یی کرنہٕ، یَتھ منٛز مین اِمپاٹنٹ اکھ زبان چھِ، that is Punjabi. تَمہِ حوالہٕ تہِ کرو أسۍ کوٗشِش کہِ 2023 منٛز کرو أسۍ اَتھ پروگرام نشر، پنجابی پروگرام۔ اَتھ منٛز کرو کوٗشِش کہِ اگر موسیقی ہُنٛد تہِ کانٛہہ سیگمنٹ یا کانٛہہ تہِ سیگمنٹ، سُہ پنجابی زبانہِ منٛزٕے کرو أسۍ ٹیلی کاسٹ۔ بیٚیہِ چھُ سمریٖن جی، تۄہہِ تہِ آسہِ وٕچھمُت، اَتھ پنجٲبی زبٲنۍ سۭتۍ چھُ اکھ الگٕے اکھ وابستگی، اکھ الگٕے دلچسپی چھِ۔ حالانکہ اگر نہٕ أسۍ یہِ سمجھ تہِ تَرِ، اگر نہٕ سمجھ یی، یہِ چھِ بنیمٕژ اکھ گلوبل زبان۔ واریاہن مُلکو کوٚر یہِ اعتراف کہِ ییٚتہِ ہسا چھِ پنجٲبۍ کمیونٹی اَسہِ روزان بڑٕ کثیٖر تعدادس منٛز، تہٕ اَسہِ حظ چھُ یِہُنٛد کلچر خۄش کران، یِہُنٛد رہن سہن خۄش کران، تہٕ خاص کر یۄس یہِ چاشنی، یۄس یہِ شیٖریٖنی اَتھ پنجٲبۍ زبٲنۍ منٛز چھِ، اَمہِ سۭتۍ حظ چھِ أسۍ سٮ۪ٹھاہ خۄش گژھان، اس لیے اپناوو أسۍ یہِ۔ تُہۍ وٕچھِو پنجابی میوٗزِک، اگر کانٛہہ اوکیجن چھُ اَسہِ آسان، خانٛدرُک اوکیجن یا کانٛہہ تہِ، اگر نہٕ أسۍ سمجھ تہِ چھُ تران، أسۍ چھِ انجاے سُہ کران۔ پارٹی میوٗزِک، پھر ڈانس فارمز دیکھیں، بھنگڑا، گِدھا وغیرہ۔ تو یہ سب سارا اس پنجابی پروگرام میں ہے، ساری ثقافت کی عکاسی ہوگی۔ بیٛاکھ اکھ اہم پروگرام ٲسۍ أسۍ نشر کران، پننٮ۪ن ناظریٖنن تام واتناوان امہِ برونٛہہ تہِ۔ سُہ اوس انٹر سکول کوئز، یتھ منٛز مختلف سکولز حصہٕ ٲسۍ نِوان۔ پھر وہاں پہ چاہے جنرل نالج ہو، ہسٹری ہو، اس کے حوالے سے سوال پوچھے جاتے تھے، کرنٹ افیئرز کے حوالے سے بھی پوچھا جاتا تھا۔ ایک تو یہ کہ بچے میں ایک وہ سینس آف کانفیڈنس ڈیولپ ہوتا تھا کہ بھائی، اس سوال کا صحیح جواب مجھ کو آتا ہے اور اس عوض میرے کو انعام ملتے ہیں، مجھے ایک پہچان ملتی ہے، تو I should work more hard, I should، یُس یہِ کتابی کیڑا بن جاتا ہے نا بچہ کہ مخصوص سبجیکٹس کے بارے میں آپ پڑھیں سکول میں، کلاس ورک کریں، پھر ہوم ورک کریں، مگر امہِ علاوٕ تہِ چھُ واریاہ کینٛہہ۔ تَمہِ سۭتۍ چھُ بچہِ تیٲری تہِ کران ڈِفرنٹ، کیونکہ جنرل نالج تہِ پرٛژھن، ہسٹری تہِ پرٛژھن، ساینس تہِ پرٛژھن، سُہ چھُ پرٛٮ۪تھ کُنہِ منٛز کینٛہہ نتہٕ کینٛہہ ڈومین آف لرننگ میں وسعت آ جاتی ہے۔ سُہ چھُ دَپان کہِ نہ، مےٚ گژھِ پننہِ جیوگرافی ہُنٛد تہِ پتہ آسُن، مےٚ گژھِ پننہِ ہسٹری ہُنٛد تہِ پتہ آسُن، مےٚ گژھِ کرنٹ افیئرُک تہِ پتہ آسُن۔ پتہٕ چھِ أتھۍ کوئزس منٛز مقصد چھُ آسان یی زِ یِم مُختٔلِف سکوٗلز اَنوکھ یور، یِہِنٛدۍ بَچہِ اَنوکھ، تہٕ پَتہٕ سُہ کویِز کمپٹیشن کٔرِتھ یِمو اصل کارکردگی تِمن چھُ انعام تہِ یِوان دِنہٕ۔ انعام یِوان دِنہٕ۔ بِلکُل۔ تہٕ پوٗرٕ یتھ، کیٛاہ چھِ اتھ ونان، J&K UT یس منٛز چھِ تِمن شہرت میلان۔ بِلکُل، بِلکُل۔ بیٛاکھ اکھ پروگرام، اکھ خاص زبان چھِ ییٚتہِ بولنہٕ یِوان، سۄ گٔے بلتی لینگویج، بلتی زبان۔ تہٕ تَمہِ زبٲنۍ حوالہٕ تہِ یی اکھ پروگرام، اکھ خصوٗصی پروگرام ٹیلی کاسٹ کرنہٕ، یتھ ناو چھُ رنٛگہٕ یُل۔ رنٛگہٕ یُل۔ تہٕ یِم اتھ زبٲنۍ سۭتۍ وابستہٕ کانٛہہ شخصیت ٲسِن یا اتھ زبٲنۍ سۭتۍ وابستہٕ باقٕے معاملات، تِمن ہٕنٛدِ حوالہٕ چھُ یہِ خصوٗصی پروگرام، تاکہ اس زبان کی بھی ترجمانی ہو۔ جیسے ہم کہتے آئے ہیں کہ مختلف زبانوں کی ترجمانی کرنے کی ہم کوشش کریں، کیونکہ زبان یۄس تہِ آسہِ، زبان کی کوئی سرحد نہیں ہوتی۔ نہیں ہوتی۔ زبان چھِ زبان، زبان چھِ سٲنۍ پرٛزنتھ، تہٕ زبان منٛز چھُ سون توٲریٖخ، سون پتہٕ کال بٔسِتھ آسان، بِلکُل۔ گُپِتھ آسان۔ اگر کانٛہہ قوم دپان ختم چھُ کرُن، گۄڈٕ سُہ گژھِ پننہِ زبٲنۍ نِشی دوٗر کرُن۔ تہٕ سُہ گژھِ پوٗرٕ پننٮ۪ن روٗٹسو نِشی گژھِ سُہ ڈِٹیچ۔ وۄنۍ چھُ زبٲنۍ سۭتی اکھ اہم لفظ، سُہ گوٚو ادب۔ بِلکُل۔ ادبس سۭتۍ چھِ اَسہِ دۄشوٕنی شغف۔ تۄہہِ چھِ حالانکہ اکیڈمک اکھ وابستگی، مےٚ چھُنہٕ، اکیڈمکلی چھُنہٕ مےٚ ادب پوٚرمُت کینٛہہ، مگر اکھ چیٖز چھُ یہِ زِ بہٕ ییٚلہِ تہِ کینٛہہ پرٕ، اپارٹ فرام my academics, بہٕ چھُس ہمیشہِ یا تہِ پرٕ کٲنٛسہِ ہُنٛد شعر، کٲنٛسہِ ہُنٛد غزل، کٲنٛسہِ ہُنٛد ناول۔ امہِ سۭتۍ چھُ اکھ چیٖز زِ مےٚ اوس اکھ عٲلِم، اکھ رہنما، تٔمۍ دوٚپ، ٹھیٖک چھُ، تُہۍ چھِو مذہبی کِتاب پران، فلسفی کِتاب پران۔ دوٚپُن، اگر ژٕ دیوانِ میٖر پرکھ، تمہِ سۭتۍ تہِ یی ژےٚ زندگی منٛز بدلاو۔ آپ اگر خود کو ایک کمرے میں بند کر کے، یِتھ کٔنۍ ونان چھِ نا، چِلس اژُن، پھر آپ دیوانِ میر پڑھیں یا کسی بڑے شاعر کا کلام پڑھیں، تو آپ کا جو پرسیپشن ہے، آپ کا جو زاویہ ہے، آپ کی جو سوچ ہے زندگی کے بارے میں، وہ ساری سوچ تبدیل ہو جائے گی۔ اور اسی ضمن میں ہم دو اہم پروگرامز جو ہے یہاں سے نشر کرتے تھے۔ انہار اوس کٲشِر زبٲنۍ منٛز أسۍ نشر کران، یتھ منٛز کٲشِر زبانس سۭتۍ وابستہٕ یِم ادبس سۭتۍ خاص طور پہ یِم وابستہٕ شٲعر چھِ، نقاد چھِ، تِمن پروگرامس منٛز أنِتھ، بیٚیہِ یِم ادبس منٛز تہِ نَیہِ کوٗشِش چھِ سپدان، یُس کنٹمپریری ادب تخلیٖق چھُ یِوان کرنہٕ، تتھ مُتعلق کیٛاہ چھِ سانٮ۪ن نقادن راے، کیٛاہ کتنس چھِ أسۍ ادبہٕ حوالہٕ، مستقبلُک حوصلہٕ افزا کِنہٕ نہ، أسۍ کتٮ۪تھ چھِ، where do we stand and what is the way forward؟ Exactly. نئے جو مشق کر رہے ہیں اس وقت ادب میں، ان کو کیا کرنا چاہیے، ان کو کن چیزوں کو انکارپوریٹ کرنا چاہیے تاکہ ہم کل کو یہ کہہ سکیں کہ ہمارے جو ادب کا مستقبل کا منظرنامہ ہے، وہ بہت ہی تابناک اور روشن ہے۔ انہار ٲسۍ أسۍ کٲشِر پٲٹھۍ کران، نقوش چھُ پتہٕ اردو زبٲنۍ منٛز کران، بالکل۔ تو خیر، ایک آخری پروگرام جو ہماری فہرست میں، پُنر، یہِ چھُ شینا زبٲنۍ منٛز، کیازِ کہِ سارنٕے لگ بگ زبانہِ ہُنٛد ذِکر آو۔ اتھ زبٲنہِ تہِ وۄتبو دِنہٕ خٲطرٕ تہٕ اکھ سۄ ریکاگنِشن دِنہٕ خٲطرٕ، تمِچ ترجمٲنی تہٕ نُمٲیندگی کرنہٕ خٲطرٕ یی یہِ خصوٗصی پروگرام 2023 منٛز نشر کرنہٕ ییٚتی پٮ۪ٹھ، یُتھ زن یِم سارے زبانہٕ چھِ، یِمن میلہِ یکساں توجہ، یِم لبن، کیٛاہ چھِ دپان، وُسجار، یِم لبن ترقی، یِم لبن ترویج۔ تو خیر، یہ تو فہرست جو ہے مکمل ہو گئی۔ ناظرین محترم، بہت سارے پروگرامز آنے والے ہیں نئے۔ بس ایک گزارش ہے کہ آپ کے ساتھ جو ایک ربط ہے، ایک رشتہ ہے ہمارا، آپ کے ساتھ جو ایک کنیکٹ ہے، آپ جس پیار اور محبت سے ہمیں نوازتے ہیں ہمیشہ، شاید ہم اتنا بہتر کر بھی نہیں پاتے، آپ کے توقعات پہ شاید کھرا اتر بھی نہیں پاتے، لیکن آپ ہمیشہ ہمیں پیار اور محبت سے نوازتے ہیں۔ مجھے لگتا ہے آپ اپنا وہ ربط، وہ سلسلہ جو ہے جاری و ساری رکھیں ہمیشہ۔ بالکل، کہتے ہیں کوئی ہار گیا، کوئی جیت گیا، یہ سال بھی آخر بیت گیا، یہ بھی بیتنے والا ہے۔ مگر کوشش ہم یہی کریں گے کہ زندگی کے غمگین اور دکھی خراب یادوں کو ہم فراموش کریں، آنے والے بہتر کل کی امید رکھیں اور آنے والے بہتر زندگی کے مواقع تلاش کریں اور ان مواقعوں کو چینلائز کر کے ہم زندگی کو بہترین اور بہتر سے بہترین بنانے کی کوشش کریں۔ حالانکہ ریزولیوشن چھِ سٲری بناوان، نیو ایئر ریزولیوشن۔ عمار جی، آپ کا کیا نیو ایئر ریزولیوشن ہے، اگر میں آپ سے پوچھوں؟ بہٕ چھُس نہٕ بناوان ریزولیوشن کِہیٖنۍ نہٕ۔ مےٚ چھُ پَیی کہِ بہٕ کَرٕ نہٕ پَتہٕ سُہ ریزولیوشن کمپلیٖٹ کِہیٖنۍ نہٕ۔ بہٕ چھُس مگر یہِ کران کہِ ہر دۄہ انٹراسپیکٹ کرُن چھُ واریاہ ضروٗری کہِ تۄہہِ کیٛاہ ورتووٕ، تۄہہِ ورتٲوا خۄش اخلٲقی أکِس بیٚیِس سۭتۍ، تۄہہِ جُڑٲوا لُکھ کِنہٕ تُہۍ بنیوٕ بٲعث کہِ تقسیٖم و تفریٖق گٔے تُہنٛدِ وجہ سۭتۍ۔ مجھے لگتا ہے یہ انٹراسپیکشن بہت ضروری۔ وۄمید تھاوو یِہے کہِ نوٚو ؤری یِن خوشی ہٮ۪تھ، خوشی ہُنٛد پیغام ہٮ۪تھ، امنُک پیغام ہٮ۪تھ، یِم پتھ کُن تلخ یادٕ، تلخ تجربات سٲنۍ روٗدۍ، تِم مہٕ گٔژھِنۍ رِپیٖٹ نٔیِس ؤریَس منٛز کینٛہہ۔ اللہ تعالیٰ بوٗزِن کہِ نوٚو ؤری یِیِن خوشحٲلی ہٮ۪تھ، خوشی ہُنٛد پٲغام ہٮ۪تھ، تاکہِ سانہِ زندگی منٛز یی بہار، سانہِ زندگی ہٕنٛدۍ یِم غم چھِ، یُس یہِ اَنہٕ گوٚٹ سانہِ زندگی ہُنٛد چھُ، یہِ گژھِ دوٗر۔ تہٕ بہٕ یژھٕ، أسۍ یژھو رادر، ایک شعر ابھی مجھے یاد آ رہا ہے، یہ لیکن ہم اپنے ناظرین کو ہی ڈیڈیکیٹ کرنا چاہیں گے، کیونکہ جیسے آپ نے کہا کہ ایک جو یہ ربط ہے ہمارے ناظرین کے ساتھ، ہم یہی دعا کریں گے کہ یہ ربط برقرار رہے اور اس میں مزید مضبوطی آ جائے، نکھار آ جائے۔ کیونکہ یقین مانیے ناظرین، جو ربط، جو کنیکٹیوٹی، جو وابستگی ہم سب کو آپ لوگوں کے ساتھ ہے، وہ شاید لفظوں میں بیان نہیں ہو سکتا۔ لیکن یہ شعر جو ہے، یہ آپ سب کے لیے، کیونکہ میرا بھی ایک سُہ اٹوٹ رشتہ چھُ ناظرینن سۭتۍ 10-12 سالوں کا۔ تو یہ نئے سال کے موقع پر آپ سب کی نذر یہ شعر کہ نیا سال ہو آپ کے جیسا، نیا سال ہو آپ کے جیسا، نہ دل کسی کا دکھانے والا، محبتوں کے رفاقتوں کے چراغ ہر سو جلانے والا، نہیں ہے کوئی جہاں میں جن کا گلے سے ان کو لگانے والا، فقط محبت، فقط محبت، فقط محبت کرنے والا۔ مجھے لگتا ہے اسی نوٹ پہ ہم اپنے ناظرین سے جو ہے اجازت لیں گے۔ دیکھیے، پھر سے نئے سال کی مبارکباد۔ So wish you all Happy New Year.